صل على أعوذ بالله من الشيطان اللعين الرجيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم، سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. شب شہادت حضرت مسلم ابن عقیل علیہ السلام۔ یہِ چھِ اکھ مناسبت یتھ شبس۔ بیٛاکھ مناسبت چھُ شب عرفہ، کہِ روزِ عرفہ چھُ اکھ عظیٖم دۄہو منٛزٕ خۄداوندِ متعال سٕنٛدیو۔ بیٚیہِ چھُ آز دۄہلہِ بیٛاکھ اکھ مناسبت یہِ کہِ، یعنی چوٗنٛکہِ اَسہِ اوس آز دۄہس اوٗٹھِم، لذا چھِ اکھ مناسبت یہِ کہِ آز درٛاو سید الشہداء علیہ الصلوۃ والسلام مکہ منٛزٕ کوفہٕ کُن۔ یِم ترٛےٚ مناسبت تہٕ ژوٗرِم مناسبت چھِ یَتھ شبِ عرفس یہِ کہِ اَتھ چھُ نزدیٖک سُہ دۄہ، ییٚمہِ دۄہ لُکھ خانہ کعبس أنٛدۍ أنٛدۍ پھیٖرِتھ اکھ عظیٖم عبادت انجام دِوان چھِ۔ مکس منٛز وٕنکیٚس، سعودی عربس منٛز وٕنکیٚس، تِمن چھُ شبِ عیٖد آز۔ یعنی پگاہ چھُ تِمن حج کرُن۔ یِم حٲج اَسہِ یورٕ گٔے، خۄداوندِ متعال تھٲیِن تِمن یہِ حج قبوٗل۔ تہٕ اَسہِ تہِ دِیِن خۄدا توفیٖق، تہٕ اَسہِ تہِ کٔرِن نصیٖب حجِ بیت اللہ۔ ییٚلہِ اکھ دیٖن، ییٚلہِ اکھ مکتب خۄداوندِ متعال پننٮ۪ن انبیاہن ہٕنٛدِ ذٔریعہٕ انسانن ہٕنٛدِ ہدایت خٲطرٕ سوزان چھُ، تَمِکۍ پرٛٮ۪تھ اکھ عبادت، پرٛٮ۪تھ اکھ چیٖز، سُہ چھُ آسان ضروٗری تہِ، تہٕ سُہ چھُ آسان لٲزم و ملزوم تہِ، تہٕ سُہ چھُ آسان أمِس انسان سٕنٛزِ سعادت خٲطرٕ واریاہ اہم۔ کانٛہہ تہِ چیٖز، کانٛہہ تہِ عبادت یۄس اَسہِ دیٖنِ مُبیٖنِ اسلام وَنان چھُ کَرٕنۍ، اَمہِ عبادت ہُنٛد مقصد چھُ کہِ یِمو ایٖمان اوٚن خۄداوندِ مُتعالس، یِمو یہِ دیٖن قبوٗل کوٚر، تِہِنٛز سعادت دُنیاہَس منٛز تہِ تہٕ ٲخرتَس منٛز تہِ گٔژھ تِمَن مُہیا گژھٕنۍ۔ أسۍ آغاز ییٚلہِ أسۍ کران چھِ اَتھ دیٖنَس منٛز اَژنہٕ خٲطرٕ، أسۍ چھِ آغاز کران کلمہ لا الہ الا اللہ۔ شروع چھُ اَسہِ گژھان تَتہِ پٮ۪ٹھ۔ اَمہِ پَتہٕ چھِ وارٕ وارٕ، وارٕ وارٕ عبادت اَسہِ پٮ۪ٹھ وٲجِب گژھان۔ بعضی عبادتن چھِ استطاعت آسان، بعضی عبادتن چھِ ضروٗری، چھُ تۄہہِ کُنہِ تہِ حالتس منٛز ٲسِو، سۄ عبادت چھو تۄہہِ کرٕنۍ۔ بعضی عبادت چھِ ہمیشہِ کرٕنۍ، بعضی عبادت چھِ دۄہس منٛز کُنہِ لٹہِ کرٕنۍ، بعضی عبادت چھِ ؤریس منٛز کُنہِ لٹہِ کرٕنۍ، بعضی عبادت چھِ وُمرِ منٛز اکہِ لٹہِ آسان کرٕنۍ۔ اما یِم سارے عبادت یِم چھِ، یِم چھِ أکِس تٔمِس فردس، یُس اتھ مکتبس منٛز ٲسِتھ، یُس یہِ دیٖن قبوٗل کٔرِتھ مقصد تھاوان چھُ کہِ مےٚ گژھِ سعادت میلٕنۍ، یعنی یہِ دُنیا تہِ گوٚژھ مےٚ ٹھیٖک روزُن تہٕ یتھ دُنیاہس منٛز مےٚ گژھُن چھُ، سُہ تہِ گوٚژھ مےٚ میانہِ خٲطرٕ ٹھیٖک گژھُن۔ یِم سارے عبادت چھِ تٔمِس خٲطرٕ ضروٗری۔ اگر سُہ اکھ عبادت کرِ، اکھ ترٛایہِ، سُہ لبہِ نہٕ نشو و نما اصل کینٛہہ۔ أڑ ہن گژھِ تٔمِس اصل پٲٹھۍ وارٕ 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 مُکمل، أڑ ہن روزٮ۪س نامُکمل۔ یُس مےٚ عرض کوٚر کہِ بعضین چھِ استطاعت، مثلاً انسانس چھُ نماز پرٕنۍ علی کل حال، یہِ یتھ تہِ حالس منٛز آسہِ، أمِس چھنہٕ نماز ترک کرٕنۍ کِہیٖنۍ، جُز سانٮ۪ن ماجن بیٚنٮ۪ن کینٛژس وقتس۔ مردس چھنہٕ نماز کُنہِ جایہِ، أمِس دپو أسۍ نسا ییٚمہِ دۄہ چھِ أمِس معاف نماز، معاف چھنہٕ نماز کینٛہہ۔ مُمکِن چھُ کُنہِ دۄہ غش گژھٮ۪س، کُنہِ دۄہ بے ہوش آسہِ، کوماہس منٛز گژھِ، کیٛاہ تہِ گژھٮ۪س، مگر نماز چھس توتہِ پرٕنۍ، آز نہٕ پرٕنۍ چھِ۔ حتیٰ یتھ أسۍ پنٕنۍ پٲٹھۍ ونان چھِ، اگر انسان دٔریاوس پھٹان آسہِ، یورٕ گژھِ نمازِ وقت، تٔمِس چھِ نماز تمہِ ساتہٕ تہِ، یہِ چھُ تیُتھ اکھ وٲجِب۔ اصل ہُنٛد نماز کیٛاہ چھِ؟ استاد پرٕنۍ۔ یہِ چھُ استاد پرُن، قیام چھُس کرُن، رکوع چھُس، یِم یِتھ کٔنۍ چھِ۔ مگر اگر نہٕ قۄدرت آسٮ۪س، استطاعت آسٮ۪س نہٕ استاد پرِ، تیٚلہِ چھِ پرٕنۍ بِہِتھ۔ آیا یہِ استطاعت یۄس چھِ، مثلاً بہٕ پیوس بٮ۪مار، مےٚ ہیوٚک نہٕ استاد ؤتھِتھ کِہیٖنۍ، مےٚ چھِ دَپان ژٕ پَر سا بِہِتھ نٮ۪ماز، حتیٰ کہِ شۄنٛگِتھ نٮ۪ماز، حتیٰ کہِ اگر نہٕ ژٕ شۄنٛگِتھ تہِ ہٮ۪کَکھ پٔرِتھ، اِشارَن منٛز پَر ژٕ نٮ۪ماز، نٮ۪ماز چھَنہٕ ترٛاوٕنۍ کِہیٖنۍ۔ مگر مےٚ چھُنہٕ یِوان وَننہٕ کہِ ژٕ روز ہمیشہِ یِتھَے کٔنۍ۔ یہِ گوٚو کانٛہہ خاص، کانٛہہ ییٚمِس کینٛہہ تیُتھ مرض آسہِ، کانٛہہ دود آسہِ تیُتھ کہِ یُس نہٕ ہیٚکہِ پَتہٕ تھوٚد ؤتھِتھ کینٛہہ۔ أسۍ چھِ پَتہٕ کَران کوٗشِش پَنُن پان ٹھیٖک کَرنَس۔ یوٗتاہ یوٗتاہ أسۍ ٹھیٖک گژھان چھِ، تیوٗتاہ تیوٗتاہ چھُ سانہِ عبادتہِ ہُنٛد طریٖقہٕ بدلان۔ مثلاً، اَکہِ وقتہٕ چھُس بہٕ بے ہوش، بہٕ چھُس نہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ۔ گوٚو، بہٕ آس ہوشَس منٛز، تھوٚد چھُس نہٕ ہٮ۪کان ؤتھِتھ کِہیٖنۍ، کَلہٕ چھُس نہٕ ہٮ۪کان، مےٚ چھِ دَپان اِشارَن منٛز پَر نٮ۪ماز۔ پَتہٕ چھُس بہٕ وارٕ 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 ٹھیٖک گژھان، چھِم دَپان وَرو پَر ژٕ شۄنٛگتھٕے نٮ۪ماز۔ پَتہٕ چھُس وارٕ وارٕ ٹھیٖک گژھان، دَپان چھِ وۄنۍ پَر ژٕ بِہِتھ نٮ۪ماز۔ گوٚو، مےٚ چھُ یہِ تہِ کہِ مےٚ چھُ پَنُن پان ٹھیٖک کَرُن۔ یوٗت بہٕ ٹھیٖک گژھٕ، تیوٗت چھُ اَتھ عبادت ہُنٛد رنٛگ تہِ بدلان۔ عبادت چھِ کَرٕنۍ۔ وۄنۍ زَن دَپو أسۍ، ہے، مےٚ چھُنہٕ ٹھیٖکھٕے گژھُن، کیٛازِ چھُم نہٕ ٹھیٖک گژھُن؟ اگر بہٕ ٹھیٖک گوس، بہٕ ہسا پَرٕ استاد، مےٚ چھِ پَرٕنۍ پَتہٕ استاد ؤتھِتھ نٮ۪ماز۔ یہِ چھَنہٕ عقل قبوٗل کَران کِہیٖنۍ۔ ژےٚ چھے ضروٗری یہِ استطاعت پانَس منٛز پٲدٕ کَرٕنۍ، وارٕ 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 مُختٔلِف ذرایعو، مُختٔلِف وسیٖلو ذٔریعہٕ، ییٚمہِ سۭتۍ ژٕ استادٕ وۄتھکھ۔ تہٕ مُکمل تہٕ بہتریٖن طریٖقہٕ نٮ۪مازِ ہُنٛد چھُ یِتھ کٔنۍ أسۍ سٲری پَران چھُ۔ ییٖژاہ یہِ اَصٕل پٲٹھۍ یی پَرنہٕ، تیوٗتاہ چھُ أمِس ہۄ سعادتُک نُسخہٕ گژھان ٹھیٖک۔ شُرۍ تہِ چھِ نٮ۪ماز پَران، نابالغ تہِ چھُ نٮ۪ماز پَران، بالغ تہِ چھُ نٮ۪ماز پَران، اَکھ نافہم تہِ چھُ نٮ۪ماز پَران، اَکھ عٲلِم تہِ چھُ نٮ۪ماز پَران۔ مگر فرق چھِ یِمن، ہو، یِمن چھُ پتہٕ نتیٖجہٕ تہِ تیُتھُے میلان۔ ہُہ چیٖز تھٲیزیو تُہۍ یاد، پرٛٮ۪تھ کانٛہہ عبادت چھِ سانہِ سعادت خٲطرٕ ضروٗرت، یہِ چھِ ضروٗرت۔ اَسہِ چھُ ذہنس منٛز، وَلہٕ یہِ ترٛوو، ہُہ کرو، ہُہ کٔرِتھ واتو أسۍ تَتھ جایہِ، یہِ اَسہِ ووٚنمُت چھُ۔ یہِ چھُ اکھ تیُتھ خیالا اکھ، یہِ چھُنہٕ عملاً مُمکِن کِہیٖنۍ۔ مکتب ییٚلہِ اَسہِ آو، دیٖن ییٚلہِ اَسہِ آو، أمۍ اوس مجموٗع اکھ، یہِ تہِ چھُو کرُن، یہِ تہِ چھُو کرُن، یہِ تہِ چھُو کرُن، یہِ تہِ چھُو کرُن، یہِ تہِ چھُو، پانٛژن چیٖزن، 10 چیٖزن، 15 چیٖزن، 20 چیٖزن ہُنٛد چھُ اکھ مجموٗع اکھ۔ إن الدين عند الله الإسلام۔ اسلام چھُ تُہُنٛد دیٖن۔ اسلام کیٛاہ چھُ؟ اسلام چھُنہٕ نٮ۪مازے یٲژ کینٛہہ، اسلام چھُنہٕ حجی یوت کینٛہہ، اسلام چھُنہٕ مثلاً یِم 8، 10 فروعِ دیٖن أسۍ ونان چھِ، اسلام چھُنہٕ یُتُے یوت۔ اسلام چھُ پانٛژھ وقت پرو سانہِ عبادت، خۄدا دی تتھ اجر، تتھ چھُنہٕ شک۔ مگر ییٚمِس یِم پانٛژھ وقت نٮ۪ماز اسلام ونان، أمِس چھِ یِم 10 چیٖز بیٚیہِ تہِ ونان۔ اگر یہِ تِم 10 چیٖز ترٛاوان چھُ تہٕ نٮ۪ماز پران چھُ، أکِس عام انسانس تہِ ونو، یہِ چھا اسلام پالان؟ اگر سُہ مُلاحظے کرِ، اگر سُہ پکھٕے رچھِ، توتہِ وۄنۍ دپہِ ہے، اوٚڑُے چھُ پالان۔ خۄدا چھُنہٕ پگاہ روزِ قیامت اوٚڑُے رٹنس رٲضی کینٛہہ۔ یہِ تھٲیزیو تُہۍ یاد۔ ان الدین عند اللہ الاسلام۔ یہِ اسلام کیٛاہ چھُ؟ یہِ چھُ اصوٗلِ دیٖن تہِ، یہِ چھُ فروعِ دیٖن تہِ، یہِ چھُ اخلاقیات تہِ۔ یہِ چھُنہٕ اَکوے چیٖز کینٛہہ۔ یُس یِمن ترٛیٚشوٕنی چیٖزن پٮ۪ٹھ عمل کرِ، تٔمِس ونو یہِ ہسا چھُ مُسلمان۔ یُس اصوٗلِ دیٖنس منٛز تہِ پکہٕ آسہِ، فروعِ دیٖن، اصوٗلِ دیٖنن پٮ۪ٹھ عمل تہِ آسہِ کران، فروعِ دیٖنن مُطٲبِق، یُس پنُن پان تہِ تیُتھُے بناوان آسہِ، یُتھ یِم اصوٗل تہٕ فروع ونان چھِ، أمِس ونو أسۍ مُسلمان۔ یہِ چھُ حقیٖقی معناہس منٛز مُسلمان۔ امہِ علاوٕ یِم چھِ، یِم ہٮ۪کن کینٛہہ تہِ ٲسِتھ مُسلمان وغٲر۔ یِم ہٮ۪کن کینٛہہ تہِ ٲسِتھ مُسلمانہٕ وغٲر۔ یہِ مکتب سون آو، یِم سٲری دیٖن یِم آیہِ، یِم آیہِ انسانس انسان بناونہٕ خٲطرٕ۔ أسۍ چھِ بنی نوع آدم، أسۍ چھِ حضرت آدم سٕنٛدۍ اولاد، مگر انسان چھا یا نہ چھا، سۄ چھنہٕ اَسہِ پتہ کِہیٖنۍ۔ خۄدا چھُ یژھان یہِ بنی آدم کرو۔ دۄہن ٲسۍ اَسہِ اکھ نٮ۪ماز پرٕنۍ، انشاءاللہ آسیو تۄہہِ پٔرمٕژ، نٮ۪مازِ مغربس تہٕ عشاء منٛز باگ زٕ رکعت نٮ۪ماز آسہٕ۔ سِمپل اکھ نٮ۪ماز ٲس۔ سورہ حمد اوس، سورہ توحید پتہٕ اوس وواعدنا موسیٰ، شاباش۔ یورٕ کٮ۪ن چھَنہٕ پٔرمٕژ کینٛہہ، یہِ چھِ یورٕ کیو یٲژ پٔرمٕژ۔ وواعدنا موسیٰ 30 لیلة واتممناها بعشر فتم میقات ربه 40۔ یہِ چھُنا تۄہہِ بوٗزمُت یہِ داستان؟ دوٗر 30 دۄہن۔ خۄدایَن دوٚپُس، تَتہِ ییٚلہِ نزدیٖک 30 دۄہ وٲتۍ، دوٚپنَس، نہ، وۄنۍ دِمہٕ بہٕ ژےٚ بیٚیہِ 10 دۄہ۔ دِتِن 40 دۄہ تَتہِ۔ 40 دۄہن کوٚرُن خۄداے سٕنٛدِس حضوٗرَس منٛز، یا مثلاً لُکَن دوٗر بیوٗٹھ یہِ 40 دۄہن۔ پتہٕ چھُ بیٛاکھ یہِ کہِ موسیٰ ہن ووٚن پننِس بٲیِس ہاروٗنس علیہ السلامس، دوٚپنس، "ژٕ بن میون خلیفہٕ یتھ قومس منٛز، یِمن کر اصلاح، مفسدن ہٕنٛز وتھ اپنٲوزِ نہٕ کینٛہہ، نہ دیٖزِ یِمن۔" یہِ چھِ اکھ نٮ۪ماز پران، اتھ منٛز چھِ اسہِ ونان، دپان چھِ، حٲج ہسا گٔے حجس، حٲج گٔے حجس، تِم چھِ تتہِ خانہ خۄدایس نزدیٖک، تِم چھِ تتہِ عبادت کران، تِم چھِ تتہِ ذکر و اذکار کران۔ اگر ہسا تُہۍ یژھان چھِو، تُہۍ گٔژھِو تتھ عملہِ شریٖک یۄس تِم تتہِ کران چھِ، تُہۍ پٔرِو سا یِمن 10 دۄہن یہِ نٮ۪ماز۔ پننہِ جایہِ چھِ کتھا، 50 ڈگری گرم، حوج تیٖتیٛاہ مُصیٖبت ہٮ۪تھ، یہِ گژھِ مکہٕ۔ پتہٕ چھُ أمِس یِمن مُصیٖبتن پٮ۪ٹھ، اَکہِ شہرٕ پٮ۪ٹھ بیٚیِس شہرس، پتہٕ تتہِ نٮ۪مازٕ پرنہِ، طواف کرٕنۍ، حجہِ برونٛٹھ۔ پتہٕ ییٚلہِ حج یِیَس، پتہٕ چھُس عرفات گژھُن، مِناہس منٛز بِہُن، مُزدلفہ گژھُن، طواف کرُن، 40 لچھن لُکن منٛز، پٮ۪ٹھٕ آسان آفتاب۔ ییٖژاہ محنت کرِ، اَسہِ ہٮ۪کہِ نہٕ تَمیُک ثواب مِلِتھ۔ پننہِ جایہِ چھِ، أسۍ چھِ گرِ بیٚہوان، مثلاً قٲلیٖنس پٮ۪ٹھ چھِ نٮ۪ماز پران، یا مسجد منٛز چھِ گژھان، قٲلیٖنن پٮ۪ٹھ چھِ نٮ۪ماز، تَتہِ چھِ یِم زٕ رکعت نٮ۪ماز پران، اَسہِ کیٛاہ اَتھ سۭتۍ؟ یہِ چھُنہ ثواب؟ تُہۍ ہیٚکِو کانٛہہ تہِ، ییٚلہِ تۄہہِ کانٛہہ تہِ عٲلِم ؤنِو، آز ہسا چھِ عبادت گۄڈَے ذی الحج پٮ۪ٹھٕ تا 10مِس ذی الحجس تام، نٮ۪مازِ مغرب و عشاء منٛز باگ پٔرۍزیو تُہۍ اکھ نٮ۪ماز، تُہۍ ہسا گٔژھِو شریٖک حاجن ہٕنٛدِس ثوابس۔ یِم حٲج ییٚتہِ چھِ گٔمٕتۍ، پرسہٕ پٮ۪ٹھ گٔے، تہٕ برونٛٹھ تہِ چھِ گٔمٕتۍ۔ أمِس حٲجِس پرٛژھِو تُہۍ، قۄربان خٲطرٕ کیٛاہ چھُ ژےٚ پٮ۪وان کَرُن؟ أمِس چھُ وٲجِب قۄربان کَرُن۔ یہِ ہیٚکہِ نہٕ دٔپِتھ، "ہے، وَلہٕ بہٕ کَرٕ وۄنۍ پَگاہ۔" نہ، أمِس چھُ وٲجِب قۄربان۔ یہِ چھُ اَکھ عمل حج کٮ۪ن عملن منٛز۔ أسۍ چھِ گَرِ اَنان کَٹھا ژھیُن مٲرِتھ۔ سختی ما چھِ کِہیٖنۍ؟ پُج اوٚن کَٹھ، سُہ آو گَرٕ، ژھُنُن تَتہِ مٲرِتھ۔ أسۍ تہِ چھِس رانہ کھٮ۪وان، دِوان چھِ اورٕ یورٕ، اَسہِ تہِ چھُ نیران ہفتہٕ کھنٛڈ پنٛنِس سِنِس اورٕ یورٕ سیُن یِوان۔ کیٛازِ چھُو تۄہہِ یہِ کَرُن؟ چوٗنٛکہِ حٲج چھُ تہِ کَران۔ حٲج چھُ، تۄہہِ پٮ۪ٹھ چھُنہٕ وٲجِب کینٛہہ، تۄہہِ پٮ۪ٹھ چھُ مُستحب مؤکدہ، تۄہہِ چھو تاکیٖد آمٕژ کرنہٕ، تُہُنٛد گژھِ یہِ کرُن۔ لذا چھِ أسۍ مثلاً کُنہِ ساتہٕ تَتہِ چھُو تُہۍ وٕچھان، تَتہِ چھُ اکھ نفر کران اکھ، أسۍ چھِ ییٚتہِ 10 نفر کران اکھ۔ أسۍ ہٮ۪کو نہٕ جمعی قۄربٲنی کٔرِتھ، چوٗنٛکہِ اَسہِ پٮ۪ٹھ چھُنہٕ یہِ وٲجِب۔ مگر تُہۍ گٔژھِو مُشابہ گژھٕنۍ کَمن؟ حاجن۔ تِم بِچٲرۍ تتہِ دزان۔ تِمن اکھ مُصیٖبت آسان ییٚتہِ گۄڈٕ پونٛسہٕ برنہٕ وِزِ کوٗتاہ نٮ۪س ہیوٚتُکھ قۄربانس، یا اگر دپنکھ وۄنۍ کٔرۍزیو قۄربان پننہِ، تِمن آسان ییٚتے پٮ۪ٹھ فِکر وۄنۍ کوٚت گژھو، وۄنۍ کُس گژھِ کٹھ وٕچھنہِ، کُس گژھِ اوٗنٹ وٕچھنہِ، پتہٕ کُس گژھِ مارنہِ، وۄنۍ چھا پتہ مورکھا نہ مورکھا۔ یِمن چھِ یہِ فِکر تہِ اکھ بٔڑ، کیازِ اکھ عمل چھکھ۔ اسہِ چھُ ییٚتے بِہِتھ یِوان وننہٕ، ہے، اگر تُہۍ تہِ قۄربان کٔرِو، جان چھُ، تُہۍ گٔژھِو ہُہٕنٛدِس عملس شریٖک۔ پننہِ جایہِ ییٚلہِ انسان سونٛچان، نہ، یہِ کیٛاہ سا چھِ تارن گٔری کیٛاہ تام، یہِ چھُنہٕ سیوٚد حسابا کِہیٖنۍ۔ یِتھ کٔنۍ چھُ بالکل تی باسان۔ بہٕ گرِ ہوج مکس منٛز، سُہ تتہِ تٔمِس وٲجِو، مےٚ دپان ییٚتہِ کر، ژٕ ہسا گژھکھ شریٖک، بہٕ کتھ چھُس شریٖک تٔمِس؟ خۄدا چھُنہٕ یژھان کانٛہہ تہِ تِمن چیٖزن نِش روزِ دوٗر، یِم اتھ مکتبس منٛز رُشدٕکۍ بٲعث بنان چھِ۔ ماہِ رمضان، بٮ۪مارس چھا وٲجِب روزٕ کِنہٕ نہ؟ تٔمِس چھُ حرام۔ اگر درِ، گۄناہ چھُس۔ سُہ ہیٚکہِ نیٚبرٕ کنہِ کھٮ۪تھ؟ ہیٚکیٛاہ کھٮ۪تھ؟ کیٛازِ نہٕ؟ اگر نہٕ وٲجِب چھُ، کیٛازِ ہیٚکہِ نہٕ کھٮ۪تھ؟ أمِس چھِ تھاوان پتھ، دَپان، ژٕ چھُکھ مریض چھُکھ ژٕ، مگر ژٕ کٔرۍ زِ والسلام۔ جنگس أکِس منٛز چھُ یِوان دوستا اکھ، صحابی اکھ خدمت امیر المومنین علیہ الصلوۃ والسلام۔ پتہٕ چھُس عرض کران کہِ کاش میون بوے تہِ آسہِ ہا یتھ جنگس منٛز، سُہ تہِ لبہِ ہا ییٚمہِ جنگٕچ فضیلت، شہادت یا مثلاً جنگس منٛز شرکت کرنہٕ۔ امیر المومنین چھُس فرمان، تٔمِس چھا پسند سون یُس اَسہِ یہِ موقف چھُ، یتھ پٮ۪ٹھ أسۍ جنگ لڑان چھِ، تٔمِس چھا، سُہ چھا أتھۍ پٮ۪ٹھ؟ یہِ چھُ دَپان، یُس گرِ بِہِتھ چھُ۔ اَتہِ نہ چھُ اکھ چیٖز تران فِکرِ کہِ اکھ عمل انجام دِنۍ چھُ ضروٗری۔ مٲنۍ تو، یہِ چھُ سُہ اکھ چیٖزا اکھ، یَتھ منٛز گژھِ نہٕ اَمہِ چیٖزٕ نِش باقٕے تہِ محروٗم روزٕنۍ، وَلو چھِ تِمن کمٕے تہِ میلہِ، مگر تِم گژھن اَتھ منٛز، کیٛازِ یُس مقصد تِمن چھُ اَمہِ مکتبس پیروی کرنس واتنس، سُہ چھُ یِمن ضروٗری سارنٕے، سُہ چھُ یِمن ضروٗری سارنٕے۔ محرمس منٛز دِیِو تُہۍ ترٛیش، ثواب کیٛازِ چھِ؟ چوٗنٛکہِ تُہۍ چھِو دِوان بِنامِ سید الشہداء۔ تُہۍ کٔرِو تصور، اگر تتہِ کٲنٛسہِ ترٛیش دِژ امام حسینس، تٔمِس کۭتیٛاہ ثواب چھِ؟ یا کربلاہس منٛز اگر کانٛہہ ترٛیش دِیہِ، تتھ کۭتیٛاہ ثواب چھِ؟ ییٚتہِ کٔشیٖرِ منٛز اگر کانٛہہ ترٛیش دِیہِ، تتھ کۭتیٛاہ ثواب چھِ؟ تِم ٲسۍ پٔزۍ پٲٹھۍ تشنہٕ۔ أسۍ چھِ نیران، ییٚتہِ نہ چیوٚو اکھ گِلاس، ہُتہِ نہ چیوٚو بیٛاکھ گِلاس، ہُتہِ نہ چیوٚو بیٛاکھ گِلاس۔ مگر یُس یہِ ترٛیش دِنہٕ وول چھُ، أمِس چھُ دِلس یہِ کہِ بہٕ چھُس تِمن شریٖک، یِمو کربلٲیِکۍ تشنہٕ کام سیراب کٔرۍ۔ تاکیٖد تہِ چھُس یِوان کرنہٕ، تاکیٖد چھُس یِوان، کٔرِو یِم چیٖز، کٔرِو۔ چھُنہٕ، ہیٚکہِ نہٕ اِنسان اکھ چیٖز ترٛٲیِتھ، بیٛاکھ چیٖز رٔٹِتھ تہٕ پتہٕ مقصدس تام وٲتِتھ۔ پتہٕ چھِ یِمو تھایمَژٕ وَتہٕ۔ مثلاً حج چھُ، قرآنن چھُنہٕ لیوٚکھمُت مُسلمانن پٮ۪ٹھ چھُ حج، قرآنن چھُ لیوٚکھمُت علی الناس، تمام اِنسانن پٮ۪ٹھ چھُ حج۔ آ، من استطاع سبیلا، ییٚمِس استطاعت آسہِ۔ استطاعت کیٛازِ؟ چوٗنٛکہِ بہٕ چھُس کٔشیٖرِ منٛز، مکہٕ چھُ مےٚ نِش دوٗر، مےٚ چھُ اکھ سفر کرُن، اتھ چھُ رۄپے لگان، اتھ گژھِ وتھ آسٕنۍ، صحت گژھٮ۪م آسُن، تیُتھ مُشکِلا گژھِ نہٕ آسُن یُس مےٚ سفرٕ نِشہِ رُکایہِ۔ اتھ چھُ تھوٚومُت سانیو علماو فقہاو کہِ ژےٚ ہسا گژھنے نۄم استطاعت آسنہِ۔ ییٚلہِ کانٛہہ حج کرِ، حجس مُتعلق چھِ رٮ۪وایت کہِ ییٚمۍ حج کوٚر، ییٚلہِ حج کٔرِتھ درٛاو، سُہ چھُ تیُتھُے نیران زن وُنی زاو ماجہِ۔ یُس گرِ چھُ، تٔمِس تہِ چھِ تھاوان یِمن عملن۔ کیٛازِ؟ یہِ چھِ پتہ، ضروٗری چھُ اکھ عمل دُنیاہس منٛز انجام دِنۍ، ییٚمہِ سۭتۍ بہٕ تتھ جایہِ واتہٕ۔ یعنی امہِ کھۄتہٕ کیٛاہ چھُ؟ بہٕ آس گۄناہ گار، بہٕ گوس حجس، أسۍ چھِ گۄناہ گار، أسۍ گٔے حجس، اسہِ کوٚر طواف، حجٕچ اعمال کٔرۍ، خۄدایَن ژھُن پرون اکاونٹٕے صاف کٔرِتھ۔ ما چھِ اسہِ یِم چیٖز فِکرِ تران چھِنہٕ، أسۍ یِم تعلیٖمات رٔٹِتھ ہٮ۪کان چھِنہٕ، اسہِ یِم توفیٖقات نصیٖب گژھان چھِنہٕ، تِمن چھُ اکوے وجہ، سُہ گوٚو دِل سون چھُ موٚکُر۔ یُتُے چھُ وجہ۔ سُہ کمہِ سۭتۍ گوٚو موٚکُر؟ سانیو گۄنہو سۭتۍ۔ اگر خۄدا ونان چھُ، یہِ عمل کٔرِو، بہٕ بخشو تۄہہِ سٲری گۄناہ، امیُک مطلب کیٛاہ گوٚو؟ مےٚ کوٚر تُہُنٛد ظرف پاک، امہِ پتہٕ وسہِ نوٗر تہِ، امہِ پتہٕ یِن توفیٖقات تہِ، امہِ پتہٕ یہِ یژھو أسۍ تہِ بنہِ۔ یعنی تُہۍ چھِو وۄنۍ آمادٕ، بہٕ ہٮ۪کہٕ تۄہہِ سۭتۍ وۄنۍ کینٛہہ تہِ کٔرِتھ۔ یِہوٚے چھُنہ مسلہٕ، نتہٕ کیٛاہ چھُ؟ امہِ علاوٕ چھُنہٕ۔ مےٚ کیٛاہ گژھِ مثلاً حج کرنہٕ؟ حج گوٚو، مےٚ مۄکلے مثلاً گۄناہ، ہو مےٚ ٲسۍ کٔرمٕتۍ یِم مۄکلے، مگر اتھ چھُ بیٛاکھ اکھ چیٖز تہِ۔ اَتھ چھُ بیٛاکھ، یہِ مےٚ آیندٕ ژےٚ چھی، سُہ چھُ، یہِ کٔمِس چھُ؟ یُس حجس گژھِ، یُس خانہ کعبس طواف کرِ۔ وۄنۍ چھُ بیٛاکھ گرِ، تٔمِس چھِنہٕ یِم ثواب کینٛہہ۔ سُہ چھُ روزان شریٖک اَتھ منٛز۔ شریٖک کیٛازِ چھُ روزان؟ تٔمِس چھِ رغبت یِوان دِنہٕ کہِ ژٕ تہِ گژھکھ گژھُن اَکہِ لٹہِ حجس۔ ہتہٕ حظ وۄنۍ ییٚلہِ خۄدا ییٚژھِ، خۄداے سُنٛد یَژھُن چھُ بنٛدٕ سُنٛد یَژھُن۔ ییٚلہِ بنٛدٕ ییٚژھِ، تیٚلہِ ییٚژھِ خۄداے تہِ۔ اگر مےٚ ترِ فِکرِ، بہٕ ہسا چھُس تمام یِم عملہٕ انجام دِوان پننہِ سعادت خٲطرٕ، یۄس سعادت اُخروی تہِ تہٕ دُنیٲوی تہِ چھِ، مگر مےٚ چھُ اکھ مُہِم چیٖز پرٕ، بہٕ ہٮ۪کہٕ نہٕ سُہ چیٖز تیٖتِس کالس رٔٹِتھ، ییٖتِس کالس نہٕ بہٕ حجس گژھٕ۔ مےٚ چھُ حجس ضروٗری گژھُن، اتھ چلہِ نہٕ امہِ بغٲر کِہیٖنۍ۔ من استطاع سبیلا، ہو، امہِ خٲطرٕ چھِ محنت کرٕنۍ۔ یِتھ کٔنۍ بٮ۪مار پانہٕ کوٗشِش کران چھُ، ڈاکٹر أمِس دوا دِتھ کوٗشِش کران چھُ، یہِ گژھِ تھوٚد، وۄتھِ، بہبوٗدی لبہِ، پتہٕ کرِ یہِ سارے کامہِ پانے۔ یِتھے کٔنۍ چھُ یہِ تہِ کرُن۔ أڑۍ چھِ، اَسہِ منٛز چھُ اکھ چیٖز، چوٗنٛکہِ یُس اَسہِ ذہنس منٛز چھُ، یہِ چھُ اَسہِ بدل چیٖز۔ أسۍ چھِ پیاران، ییٚلہِ خۄدا رۄپیہِ سوزِ، سُہ سوزِ نہٕ زٕہٕنۍ۔ سوٗزُن نہٕ، بہٕ کتہِ گژھٕ حجس؟ مثلاً، مےٚ کتہِ گژھِ وٲجِب حج؟ ما گژھِ؟ ییٚلہِ نہٕ بنیووُے کینٛہہ، مےٚ کتہِ گژھِ؟ خۄدا چھا ونان، بہٕ سوزے تہٕ تیٚلہِ گژھکھ، تیٚلہِ گژھی ژےٚ پٮ۪ٹھ حج؟ خۄدا چھُ ونان، ژٕ کر پانہٕ کٲم کینٛہہ۔ کیٛازِ؟ اگر ژےٚ زیارت کٔرٕتھ نہٕ، اگر نہٕ ژےٚ حج کوٚرُتھ نہٕ، یِم چھِ اتھ مکتبٕکۍ اکھ مُہِم تریٖن جُز۔ یہِ ژٕ وُمرِ عبادت کران چھُکھ، وُمرِ یہِ ژٕ عبادت کران چھُکھ، سُہ چھُکھ ژٕ یِمن ترٛٮ۪ن دۄہن دِوان انجام۔ تمام وُمرِ ہٕنٛز عبادت یۄس چھِ، سۄ چھِ ترٛٮ۪ن دۄہن ہوش دِوان حجس منٛز، یہِ چھِ وُمرِ منٛز یہِ اکی لٹہِ کرُن۔ یہِ اسہِ 40، 50، 60 ؤرین ہیوٚک نہٕ کٔرِتھ، سُہ ہٮ۪کو أسۍ ترٛٮ۪ن دۄہن منٛز انجام دِتھ۔ ہُہ، ترٛٮ۪ن دۄہن منٛز ییٚلہِ وُمرِ ہُنٛد چیٖز آسہِ، اتھ آسہِ سختی تہِ۔ حقیٖقت، اتھ آسہِ سختی تہِ، اتھ آسن مُشکلات، یہِ آسہِ نہٕ آسان کینٛہہ۔ مگر تمیُک مطلب ما گوٚو، اتھ چھِ سختی، اتھ چھِ مُشکلات، لہذا چھنہٕ اسہِ یہِ کرنی۔ خۄدا چھُ دَپان اکھ یہِ مُہِم۔ آ، اَسہِ چھُ دَپان تُہۍ بٔنِو اَتھ قٲبِل۔ أسۍ چھِنہٕ بَنان۔ کیٛازِ چھِنہٕ بَنان؟ چوٗنٛکہِ اَسہِ چھِ پَتہ شاید اَمہِ وغٲر تہِ بَنو أسۍ کیٛاہ تام۔ تیٚلہِ چھِ حجس برابر تِژھ کانٛہہ کٲم کَرٕنۍ کہِ خۄدا تولہِ أمِس حٲجِس برابر حقیٖقی معناہَن منٛز۔ حقیٖقی معناہَن منٛز۔ گۄڈٕنِچ کوٗشِش چھِ یہِ کہِ اَسہِ گژھو تور واتٕنۍ، تَمہِ خٲطرٕ یِم تہِ چیٖز اَسہِ چھِ، تِم گژھو أسۍ پانہٕ خٲطرٕ مُہیا کَرٕنۍ۔ پَتہٕ اگر نہٕ میٛانہِ کوٗشِشہِ، میٛانہِ تلاشہِ تیوٗتاہ مےٚ ہیوٚک، مثلاً آز ووت وۄنۍ حج ووت 4 لَچھ، 5 لَچھ، 8 لَچھ، 9 لَچھ تہِ، ٹھیٖک؟ حج چھِ أڑۍ خۄجہِ کران 22 لَچھ تہِ۔ تِمن چھُ تیُتھُے فیسلٹی تہِ تَتہِ آسان، 22، 25، 30 لَچھ رۄپیہِ چھِ تِم دِوان حجس۔ خب، بہٕ ہیوٚکُس نہٕ اوٚتام وٲتِتھ کینٛہہ۔ کوٗشِش چھُس کران، خۄدا چھُ مےٚ وٕچھان، یہِ چھُ اَمہِ خٲطرٕ کوٗشِش کران، مگر بہٕ چھُس أتھۍ منٛز تِژھ بیٛاکھ اکھ کٲم اکھ کران، یہِ چھُ یِوان حجس برابر۔ خۄدا چھُ دَپان، نہ، وۄنۍ چھَنہٕ أمِس ضروٗرت اور گژھنٕچ، أمۍ کوٚر تی بہٕ یژھان اوسُس یہِ خانہ کعبس منٛز کرِ۔ یہِ چھُ تِمن خٲطرٕ آسان گژھان، یِم دیٖنس کٲمِل نِوان، یِم دۄن رکعتن پٮ۪ٹھ خۄش گٔے تہٕ جنت گوٚو، یِمن خٲطرٕ چھَنہٕ یہِ فِکرِ وِکرِ تران۔ نہ، یہِ گوٚو بکواس، یِم چیٖز چھِ۔ حضرت ابراہیم علیہ السلام، أمِس ووٚنُکھ، دوٚپُس، یا ابراہیم، ژےٚ بنووُتھ یہِ خانہ کعبہٕ، وۄنۍ روز یتھ کنہِ پٮ۪ٹھ استاد، کنہِ پٮ۪ٹھ کھس۔ بُتھِ کیٛاہ چھُ؟ بُتھِ چھُ بیابانہ غیر ذی زرع، اتھ منٛز چھُنہٕ نہ گاسہٕ کوٚٹا کُنہِ جایہِ، نہ چھُ کانٛہہ سبزارا، کِہیٖنۍ چھُنہٕ، ژھوٚرُے بیابان۔ خۄدایَن کوٚرُس امر، روز یتھ کنہِ پٮ۪ٹھ کھڑا۔ پروردگارا، مےٚ کیٛاہ چھُ کرُن؟ دِ آلو۔ کمن دِ آلو؟ بُتھِ چھُنہٕ کٕہٕنۍ۔ ابراہیم چھُ علیہ السلام، اسماعیل چھُ علیہ السلام، بیٚیہِ چھُ اَتہِ اکھ قبیٖلہٕ لۄکُٹ، تَتھ چھِ وَنان قبیٖلے جُرہُم، یَتھ منٛز جناب اسماعیل پرورش لبان چھُ۔ اَمہِ پتہٕ یِم قبیٖلہٕ چھِ، تِم آسان 10 کِلوٗمیٖٹر دوٗر، 5 کِلوٗمیٖٹر دوٗر۔ اکھ اِنسان کۭژاہ آواز کڑِ، یہِ کۭتِس تام واتہِ؟ خب، أمِس کیٛاہ چھِ وَنان خۄدا؟ دَپان چھُس، ابراہیم، ژٕ کھس یَتھ کنہِ پٮ۪ٹھ، وَأَذِّن فِي النَّاسِ، لوٗکن منٛز دِ بانگ۔ یِم لُکھ کتہِ چھِ؟ اَتہِ چھِ تِمے، تِم یِم چھِ، تِم چھِ أتی، تِمن اگر ابراہیم علیہ السلام ونہِ، سُہ پٮ۪ٹھ چھُ وۄنۍ حج کرُن، تِم وۄتھن تہٕ تِم چھِ، خانہ کعبہ چھُکھ تٔتی، تِمن چھُنہٕ کانٛہہ نوٚو چیٖزا لاگُن کِہیٖنۍ۔ آ، یُس تہِ قبیٖلہٕ اپٲرۍ پکہِ، تِم وٕچھن اتھ قبیٖلس حج کران، دپنکھ، "یہِ کیٛاہ؟" دپنکھ، "یہِ چھُ اسہِ خانہ خۄدا، خۄداے سٕنٛدِ امرٕ سۭتۍ بنوومُت، یتھ چھُ کرُن طواف۔" مُمکِن چھُ اگر تِمو قبوٗل کوٚر، تِم تہِ کرن۔ ابراہیم، تھوٚد وۄتھ، وَأَذِّنْ فِي النَّاسِ۔ بٲنۍ کُس چھُ؟ ابراہیم اولو العزم، پیغمبر اولو العزم۔ یہِ بٲنۍ چھُ اَسہِ تہِ آسان، أمِس چھَنہٕ واللہ آسان پَتہٕے مےٚ کَتھ وقتَس چھِ بانٛگ دِنۍ۔ یہِ تہِ چھُ بٲنۍ۔ ییٚلہِ اَسہِ یِم چیٖز ترٛٲے نا، یہِ نیوٗ اَسہِ شُغلا بَنٲیِتھ۔ نتیٖجہٕ کیٛاہ گوٚو؟ تمام مۄکلیو۔ نہ روٗد دیٖن کُنہِ، نہ روٗد کانٛہہ چیٖز کُنہِ۔ آ، شکلہٕ روزٕ۔ شکل، کانٛہہ چھُ 10 مِنٹ برونٛٹھٕے بانٛگ ژھٕنان پٔرِتھ، أڑۍ چھِ 5 مِنٹ برونٛٹھٕے نٮ۪ماز پَران۔ اَدٕ گرٛین کٔمِس؟ سٲری دَپان، "اَسہِ وول نکھٕ۔" یہِ کُس دیٖن چھُ، خۄدا بہتر زانان۔ نہ چھِ اَتھ دیٖنَس منٛز رُشدٕے، نہ چھَس ڈیولپمنٹٕے، نہ چھُ شعوٗرٕے، نہ چھُ ذہنی رُشد گژھان، نہ چھُ دُنیٲوی رُشد گژھان، تہٕ ٲخرتَس منٛز چھَنہٕ پَتہ وۄتھان تَتہِ کیٛاہ کَرَن۔ وَأَذِّنْ فِي النَّاسِ، لُکَن منٛز دِ بانٛگ، پروردگار وَنَکھ کیٛاہ؟ کَمَن وَن؟ کٔمِس وَن؟ ابراہیم، ژٕ دِ بانٛگ، آواز واتناو بہٕ، لُکَن منٛز واتناو بہٕ، چٲنۍ کٲم چھِ آذان دِنۍ۔ وَنُن کیٛاہ چھُم؟ بالحج۔ بالحج۔ یِمن دِ آواز، ؤلِو یِیِو حجس۔ یہِ روزِ تاریٖخس منٛز چٲنۍ بانٛگ قٲیِم و دٲیِم۔ یہِ کمن واتہِ؟ پروردگارا، یور کُس یی؟ یتھ بستی، یتھ نہٕ کِہیٖنۍ چھُ، بیابانا، یور کُس یی؟ ابراہیم، چٲنۍ کٲم چھِ بانٛگ دِنۍ، واتناوٕنۍ چھِ میٲنۍ کٲم۔ یِن تِم، یِمن فِکرِ توٚرمُت آسہِ۔ یِن تِمے۔ تِمن توٚرا بانگہِ سۭتۍ فِکرِ، کِنہٕ تِمو ٲس پانہٕ آمادگی گۄڈٕ کٔرمٕژ کہِ اَسہِ کیٛاہ چھُ؟ نہ، تِم ٲسۍ آمادٕ اَمہِ خٲطرٕ، تِم ٲسۍ پیاران کَتہِ نَس، کَتہِ گژھِ آواز، کَتہِ نَس گژھِ۔ یِم کَم ٲسۍ؟ یِم ٲسۍ ہٮ۪کان بٔڑۍ مٔہنی، تِمن چھِ ژھانٛڈان۔ یِتھ کٔنۍ آز چھِ حجس کَم چھِ گژھان؟ بٔڑۍ مٔہنی۔ غریٖب گژھِ ہا؟ ما گژھِ؟ بقولِ ڈاکٹر علی شریعتی، کیپٹلسٹک ماینڈ۔ یہِ ہسا چھُ بنوومُت یِمو، یِمے سرمایہ دار چھِ، یہِ بنوو تِمو۔ ابراہیم أکِس بیابانس منٛز محنت کران، یہِ دیوار ژور کھالان پننِس نیٚچوِس سۭتۍ سۭتۍ، خۄدایَن دوٚپُس، "ژٕ دِ بانٛگ۔" ہو پروردگارا، بہٕ اگر حجٕچ بانٛگ دِمہٕ، پتہٕ کُس یی؟ یأتوک رجالاً، لُکھ یِن ژےٚ کُن پیادٕ، پیدل یِن پکان۔ پیدل کُس پکہِ؟ ییٚمِس اوٗنٹ آسہِ، ییٚمِس جہاز آسہِ، سُہ کیٛازِ پکہِ پیدل؟ یعنی اور یی سُہ طبقہٕ تہِ یِمن نہٕ کِہیٖنۍ آسہِ۔ پیدل یِن اور۔ یأتوک رجالاً وعلی کل ضامر۔ ہوٚکھمٕتٮ۪ن اوٗنٹن پٮ۪ٹھ یِن لُکھ، ییٚلہِ چٲنۍ آواز یہِ گژھِ۔ کتہِ پٮ۪ٹھ یِن؟ یہِ پٔرۍزٮ۪ن ژٕ پرواے کینٛہہ۔ یأتین من کل فج عمیق، دوٗر دراز علاقو پٮ۪ٹھ یِن۔ کیٛازِ یِن؟ چوٗنٛکہِ تِمن آسٮ۪کھ مکتب توٚرمُت فِکرِ، تِمن آسہِ پتہ حج کیٛاہ، سٲنۍ عمل ہیٚکہِ نہٕ پوٗرٕ تیٖژ کالس گٔژھِتھ، ییٖتِس کالس نہٕ أسۍ حج کرو۔ یِمن آسہِ توٚرمُت فِکرِ۔ اَسہِ چھُ کم کینٛژھا توٚرمُت فِکرِ عزادٲری ہُنٛد، کم کینٛژھا، یِہوٚے پرٛی نرسری ٹایپ۔ اگر کُنہِ تہِ جایہِ مرثی کرن، أسۍ چھا تور واتان؟ اگر خبر کیٛاہ تہِ پیٚیہِ کرُن، أڑۍ چھِ سوموَس منٛز یِوان، أڑۍ چھِ پیدل یِوان، أڑۍ چھِ پنٕنۍ گاڑِ کڑان، أڑۍ چھِ سٔروِس بسہِ منٛز یِوان، کُنہِ تہِ طریٖقہٕ واتان۔ کیٛازِ؟ یہِ چھُ اَسہِ تھوڑا بہت فِکرِ توٚرمُت، أسۍ چھِ واتان، أسۍ چھِ کوٗشِش کران واتو، دوٗرِم تہِ چھُ واتان، نزدیٖکِم تہِ چھُ واتان۔ اگر اَسہِ اسلام فِکرِ ترِ، بحیث دیٖن مجموع، أسۍ کرو پرٛٮ۪تھ کُنہِ چیٖزس لبیک تہٕ کوٗشِش کرو سُہ انجام۔ أکِس چیٖزس پٮ۪ٹھ گژھو نہٕ خۄش کِہیٖنۍ۔ یہِ تھٲیزیو یاد، 124,000 پیغمبر آے اَسہِ سعادت دِنہٕ خٲطرٕ، یُس سُہ دیٖن آو، سُہ آو سعادت دِنہٕ خٲطرٕ۔ الحمدللہ، اَسہِ چھَنہٕ کٲنٛسہِ سعادتٕے۔ کیٛازِ چھَنہٕ؟ چوٗنٛکہِ اَڑیو چھُ روٚٹمُت أڑ ہن، اَڑیو چھُ روٚٹمٕژ أڑ ہن۔ اگر سورُے رٹن، تیٚلہِ چھِ اکھ کتھ اکھ۔ یہِ مکتب نٮ۪ماز، بہتریٖن عبادت أکِس بندٕ سٕنٛز چھِ نٮ۪ماز۔ نٮ۪ماز وٕچھتو تُہۍ، سٲنۍ نٮ۪ماز تہٕ اصلی نٮ۪ماز، اتھ کۭژاہ فرق چھِ؟ یۄس رسول اکرم صلی اللہ علیہ وآلہ وسلم نٮ۪ماز پران چھُ، سۄ نٮ۪ماز تہٕ سٲنۍ نٮ۪ماز، اتھ کۭژاہ فرق چھِ؟ سۄ نماز چھِ یۄس معراج کرناوان، سۄ نماز چھِ یۄس دَب دیٛاناوان چھِ۔ کیٛازِ؟ چوٗنٛکہِ ییٚمہِ خٲطرٕ أسۍ نٮ۪مازِ سۭتۍ آے، ییٚلہِ بٲنٛگۍ بانٛگ دِژ، أسۍ درٛاے نٮ۪ماز پرنہِ۔ پتہٕ زن پرٛژھِ اَسہِ وتہِ کانٛہہ، "ژٕ کیٛاہ کرنہِ گژھُن؟" أسۍ وَنو، "نٮ۪ماز پرنہِ۔" "کۄس نٮ۪ماز؟" "ہے یارٕ، بیوٗٹھُم ژٕ وَننہِ اورٕ کُن، نٮ۪ماز ہا کۄس نٮ۪ماز؟" أڑۍ چھِ دَپان، "ہے دٔلیٖل کیٛاہ؟ والو یہِ بورا چھُ، یہِ والو نکھٕ۔" یِم چیٖز کتہِ دِن سعادت؟ ییٚلہِ نہٕ یِم چیٖز فِکرِ ترن، امہِ مکتبٕکۍ تِم عمیٖق چیٖز ترن، مثلاً پگاہ چھُ اکھ عمل دعایہِ عرفہٕ۔ دعایہِ عرفہٕ۔ دعایہِ عرفہٕ کیٛاہ چھُ؟ دعایہِ عرفہٕ چھُ ییٚلہِ اتھ مکتبس منٛز أسۍ اژان چھِ، پتہٕ أسۍ پانس تحول انان چھِ، پتہٕ چھِ اتہِ مختلف وادی۔ یور مٲنۍتو تُہۍ تِم جایہِ ییٚتہِ انسانس خۄش کران گژھُن چھُ، تِم چیٖز یِم انسانس باسان ضروٗری زانٕنۍ چھِ، تِم چھِ پرناوان اتِکۍ استاد۔ ییٚلہِ نہٕ أسۍ اتھ مکتبس منٛز ژایہِ، عرفس کیٛاہ کرو؟ حٲج گٔے، یِم روٗدۍ عرفاتس منٛز استاد، منٛگن کیٛاہ؟ خۄدا چھُ ونان، بہٕ ہسا چھُس آزٕ تمام پننٮ۪ن میزبانن بخشان۔ بہٕ ہسا چھُس خاص نظر کران پننٮ۪ن میزبانن پٮ۪ٹھ۔ خب، ییٚلہِ نہٕ میزبان سٕنٛز شناختٕے ٲس، بہٕ ہسا چھُس پننٮ۪ن مہمانن اکرام کران، بہٕ ہسا چھُس پننٮ۪ن مہمانن مختلف ضیافت دِوان۔ ییٚلہِ نہٕ مہمانس پتہٕے ٲس میزبان کُس چھُ، ییٚلہِ نہٕ مہمانس پتہٕے ٲس ضیافت کیٛاہ، ہِشی کتھا، ہِشی کتھا۔ زندگی کِتھ کٔنۍ چھِ کرٕنۍ، یہِ تھٲیزیو یاد۔ مرُن نہٕ، مرنہٕ پتہٕ نہٕ، زندگی کِتھ کٔنۍ چھِ کرٕنۍ، زندگی منٛز کم چیٖز کِتھ کٔنۍ چھِ انجام دِنۍ، یتھ زندگی منٛز وۄتھُن بِہُن کِتھ کٔنۍ چھُ، یتھ زندگی منٛز سونٛچُن کِتھ کٔنۍ چھُ، یتھ زندگی منٛز یتھ دُنیاہس مُتعلق کیٛاہ ذمہٕ دٲری کِتھ کٔنۍ سمجھُن چھُ، اتھ چھِ ونان دیٖن۔ اگر یہِ دیٖنہٕ نٮ۪بر تُہۍ سمجھِو نا، أسۍ چھِ بنان تیٚلہِ لُٹیرٕ۔ سیوٚد تہٕ صاف۔ ییٚلہِ أسۍ دیٖنہٕ کِس حد حدوٗدس منٛز یِم چیٖز سمجھان چھِ نا، أسۍ چھِ بنان سِولایزٕڈ، متمدن نفر۔ اَسہِ چھُ اکھ تہذیٖب آسان، اَسہِ چھُ اکھ کلچر آسان، یتھ کلچرس منٛز أسۍ پکان چھِ۔ بالکل دُنیا، دیٖن چھُنہٕ اَسہِ ونان دُنیا ترٛٲیِو، قطعاً نہٕ۔ معصوٗمن نِش چھُ حدیث کہِ دُنیا بسٲوُن تِتھ کٔنۍ زن چھُو ہمیشہٕ دُنیاہس منٛز روزُن۔ ٲخرت خٲطرٕ کٔرِو تِتھ کٔنۍ تیٲری زن چھُو وُنی مرُن، زن چھُو وُنی مرُن۔ یعنی دیٖن تہٕ دُنیا چھُنہٕ کُنہِ جایہِ الگ کِہیٖنۍ۔ وۄنۍ ییٚمِس دُنیا توٚگ نہٕ بساوُن، ٲخرتس کیٛاہ کرِ؟ بالآخر ٲخرت کیٛاہ چھُ؟ ٲخرت چھُ ییٚمہِ دیٖنُک، یہِ تُہۍ ییٚتہِ کٔرِو دُنیاہَس منٛز، یِہوٚے شکل بنہِ پگاہ ٲخرتس منٛز۔ ییٚمِس دُنیا خراب اوس، ٲخرتس کیٛاہ کرِ سُہ؟ ییٚمۍ دُنیا غٲر متمدن طریٖقس منٛز بنوو، یُس دُنیاہَس منٛز سِولایزٕڈ اوس نہٕ کینٛہہ، تہذیٖب یافتہٕ اوس نہٕ کینٛہہ، تٔمۍ سُنٛد ٲخرت کیُتھ آسہِ؟ مثلِ ابو جہل۔ وَلو ٹھیٖک، سُہ ٲسۍتن نٮ۪ماز تہِ پران، سُہ ٲسۍتن عزادٲری تہِ کران۔ بالآخر کانٛہہ چیٖز چھُنہ۔ بہٕ اوسُس اوترٕ تہِ أکِس جایہِ وَنان کہِ دوٚپمَکھ، أسۍ اگر، تُہۍ چھِو ییٚتہِ خۄدا صٲبَس حوالہٕ مومِن سٲری، مُسلمان سٲری، یورٕ زَن بساوون تۄہہِ بیٛاکھ اَکھ بستی یۄس نہٕ مُسلمان آسہِ کِہیٖنۍ، فرق کَتھ منٛز کَڑو؟ کَتھ منٛز روزِ فرق؟ دَپان اَسہِ ٲسۍ ییٚتہِ یَتھ کٔشیٖرِ منٛز ٲسۍ پنڈت برادری تہِ بسان، سِکھ برادری تہِ چھِ بسان، مُسلمان تہِ چھِ بسان۔ ظٲہِرَن چھا کٲنٛسہِ شکلہِ کینٛہہ اورٕ یورٕ؟ مثلاً پنڈت چھا الگ شکلہِ، مُسلمان چھِ بیٚیہِ شکلہِ۔ ہی چھُنہ۔ ہمساے ٲسۍ نہ آسان اکھ أکِس، یہِ محلہٕ اوس آسان پنڈت برادری ہُنٛد، یہِ محلہٕ اوس آسان مُسلمان برادری۔ پرزناوو کِتھ کٔنۍ یِم چھِ مُسلمان تہٕ ہُم چھِ پنڈت؟ ناوٕ سۭتۍ نہٕ کینٛہہ، تِہنٛدِ طرزِ حیات سۭتۍ۔ اگر نۄم مُسلمان چھِ، اگر یِمو اسلام قبوٗل کوٚرمُت چھُ، اگر یِم ونان چھِ خۄدا چھُ اکھ، یِہٕنٛز زندگی ہُنٛد لسنُک بسنُک طریٖقہٕ یُس گژھِ، سُہ گژھِ ہُمن نِش مُختٔلِف آسُن۔ سُہ چھُ اَسہِ سارنٕے ہیُوٕے۔ وۄنۍ اَسہِ انتہٕ منٛگ ژیٚٹۍ پانس پٮ۪ٹھ کھٲج کیٛازِ؟ ییٚلہِ بہٕ پانٛژھ وقت نٮ۪ماز پرن وول، تیُتھُے چھُس یُس اکھ، تُہۍ ہیٚکِو نہٕ کُنہِ، یِم بہتریٖن چیٖز چھِ، یِم چھِ پرٛٮ۪تھ کُنہِ دیٖنس منٛز، چاہے سُہ الہی دیٖن ٲسِن، چاہے غٲر الہی۔ بہٕ وَنہٕ أکِس دیٖن دارس، سُہ کُنہِ تہِ دیٖنس پٮ۪ٹھ ٲسِن، بالآخر ییٚمہِ ساتہٕ سُہ دیٖن قبوٗل کران چھُ، تٔمِس چھِ مُختٔلِف ذِمہٕ دٲری پتہٕ کلس کھسان، تٔمِس چھِ یِم ذِمہٕ دٲری نکھٕ والنہِ۔ تَتھ منٛز چھِ اکھ صُبحٲے وۄتھُن، عبادت کرٕنۍ، دُپہرس عبادت کرٕنۍ، یہِ چھُ اکھ چیٖزا۔ اگر یہِ وٕچھو أسۍ، خب، أکِس دیٖن دارس یِم عبادت کٔرِتھ اگر تٔمۍ سُنٛد کردار صحیح چھُنہٕ، تہٕ سُہ چھُ تٔمِس نفرس برابر ییٚمِس نہٕ کانٛہہ دیٖنٕے چھُ۔ تٔمۍ سٕنٛز نٮ۪ماز، روزٕ، عزادٲری، حج کتھ لگہِ؟ یہِ لگہِ نہٕ کُنہِ۔ اَسہِ چھُ گوٚمُت عادت بوزنس، تُہۍ پٔرِو فلٲنۍ زٕ رکعت نٮ۪ماز، تُہۍ گٔژھِو جنتس، فلٲنۍ چیٖز کٔرِو، تۄہہِ میلنو 70 حوٗرٕ۔ أسۍ چھِ آسان راتس دۄہس یِمے گٔنٛزراوان۔ پتہٕ چھِ أسۍ راتس آسان سونٛچان، وۄنۍ کِژھ آسنس أچھ، وۄنۍ کیُتھ آسان۔ أتھۍ منٛز اگر زنان لرِ ٲس، سۄ چھِ دَپان، اچھا، ژےٚ میلی حوٗر تہٕ مےٚ کیٛاہ میلہِ؟ پھسیو اِنسان۔ کیٛازِ تَتہِ ما چھُ لیکھتٕے کُنہِ جایہِ، اَسہِ ما چھُ ووٚنمُتٕے؟ أسۍ چھِ وَنان حوٗرٕ ووٗرٕ میلن۔ خۄدایَن چھِ مخلوٗق بنٲومٕتۍ بہتریٖن، خوٗبصوٗرت تریٖن مخلوٗق یُس چھُ، سۄ چھِ حوٗر۔ سۄ کٕہٕنٛز چھِ؟ مردٕ سٕنٛز۔ زنان کوٚت گٔے؟ ؤژھ اَتھ پٮ۪ٹھ لڑٲے۔ تہٕ ہۄ چھِ تُلان کینٛہہ آلہٕ کرٛنٛڈ، لایان چھِ أمِس کلہٕ ہیٚرِ، دَپان چھِس، وۄنۍ ژےٚ تَتہِ کۄس میلی، ییٚتہِ گژھی میٛٲنۍ ژےٚ یاد برابر۔ یِمنٕے شۄلہٕ گۄلَن سۭتۍ چھِ أسۍ، باقٕے چھُنہٕ اَسہِ کِہیٖنۍ۔ یہِ چھُسو بہٕ تۄہہِ پَنُن، مُمکِن چھُ تُہۍ ٲسِو اَمہِ نِش مُبرا، مگر جنرلَس منٛز چھِ یِہوٚے کَتھ کہِ نہ، یہِ مکتب نیوٗ نہٕ اَسہِ مکتب پٲٹھۍ کِہیٖنۍ۔ ییٚلہِ نہٕ نیوٗ، وٲرٲنی گٔے۔ وٲرٲنی گٔے تِژھ کہِ مسجد تہِ بنے، امام بار تہِ بنے، مسجدن منٛز گٔے جماعت تہِ، مگر مُسلمانہ درٛاو نہٕ کُنہِ جایہِ۔ مُسلمانیتٕچ فیکٹری گٔے بنٛد۔ وۄنۍ یی محرم، پرٛٮ۪تھ جایہِ نیرن جلسہٕ جلوٗس۔ یُس نہٕ اتہِ آسہِ، سُہ آسہِ نہٕ امام حسین۔ باقٕے آسن سٲری ییٚتہِ۔ یُس نہٕ آسہِ، سُہ آسہِ پانے، امام حسین آسہِ نہٕ۔ کیٛازِ؟ یہِ کیٛازِ چھُس بہٕ ونان؟ چوٗنٛکہِ پرُس تہِ کوٚر اَسہِ محرم، پرُس تہِ منوو اَسہِ غدیٖر، پرُس تہِ منوو اَسہِ عرفہٕ، پرُس تہِ منایہِ اَسہِ عیٖدٕ، یُہُس تہِ وٲتۍ أسۍ توٚت پٮ۪ٹھ۔ فرق؟ تۄہہِ باسان کانٛہہ فرق؟ کِہیٖنۍ۔ خوب، ییٚلہِ نہٕ چھِی، تیٚلہِ کیٛاہ دٔلیٖل چھِ؟ میون بحیثیت اکھ لۄکُٹ طٲلبہِ علم، بہٕ چھُس دَپان، نہ، یہِ چھُ بالکل یی گژھِ۔ اگر ییٚتہِ کانٛہہ غٲر، مثلاً، پٔزۍ پٲٹھۍ حقیٖقی معنن منٛز مُسلمان بنہِ، مُتقی بنہِ، یہِ چھُ معجزٕ کیٛاہ تام۔ چوٗنٛکہِ ییٚمہِ حساب اَسہِ یہِ دیٖن نیوٗمُت چھُ، یی بنہِ، بیٚیہِ کیٛاہ بنہِ؟ اکھ نٮ۪ماز گُزار آسہِ لُکہٕ ہُنٛد حق تہِ کھٮ۪وان، یی بنہِ۔ اتھ گژھِ نہٕ تعجب کرُن۔ مےٚ چھِ واریاہ وٕنکیٚس، ٲدۍ اوس مےٚ أکۍ اکھ میسیج لیٖچھمٕژ، زیٖٹھ، اوترٕ تہِ یِتھَے کٔنۍ پانٛژھ شےٚ، تِہُنٛد گِلہٕ اوس دیٖندارن نِش۔ وٕچھ حظ، فلٲنۍ حظ چھِ یِتھ کٔنۍ، اَسہِ حظ چھُ مثلاً دٲیرس منٛز حظ چھِ آسان، نٮ۪مازِ صفس چھِ گۄڈٕنِکِس صفس آسان، پرٛٮ۪تھ کانٛہہ دیٖنی کامہِ منٛز چھِ برونٛٹھ برونٛٹھ آسان، مگر تِمے نفر کیٛازِ لُکہٕ ہُنٛد حق کھٮ۪وان؟ تِمے نفر کیٛازِ اَپُز شہادت دِوان؟ تِمے نفر کیٛازِ یہِ کٲم کران؟ تِمے نفر کیٛازِ؟ ہُم یِم نہٕ نٮ۪ماز پرٲنی چھِ، تِم حظ ٹھیٖک۔ آسُن ما گژھِ یہِ؟ یُس نہٕ نٮ۪ماز پرٲنی چھُ، یُس نہٕ دیٖن مانٲنی چھُ، سُہ گژھِ آسُن خراب، نہ کہِ سُہ یُس دیٖندار چھُ۔ مگر اکثر چھُ یِم شکایت چھِ، تِم کٕہٕنٛز چھِ؟ دٔلیٖل؟ اگر یہِ نٮ۪ماز پران چھُ، اگر یہِ اولِ وقت نٮ۪ماز پران چھُ، اگر یہِ نٮ۪مازِ شب پران چھُ، اگر یہِ مرثین تہِ گژھان چھُ، اگر یہِ وۄرثن تہِ گژھان چھُ، اگر یہِ خانقاہن منٛز بیٚہوان چھُ، اگر یہِ حرمن منٛز گژھان چھُ، پتہٕ کیٛاہ دٔلیٖل گٔے أمِس؟ تیٚلہِ چھا یہِ سورُے نعوذ باللہ، نعوذ باللہ ڈھکوسلہٕ اَپُز سرگرمیاں؟ وۄنۍ لوٚگ نہٕ اَسہِ کُنہِ جایہِ دِل، وۄنۍ گژھو أسۍ کُنہِ خانقاہَس پٮ۪ٹھ، کُنہِ مزارَس پٮ۪ٹھ، کُنہِ حرمَس منٛز بیٚہنہِ، دۄہا نیرِ، درٛاو پانَس، درٛاو۔ تیٚلہِ چھا یہِ تی؟ مُسلمان عبادت گُزار بٔنِتھ تِم کامہِ کرُن یُس نہٕ اکھ دیٖندار، غٲر دیٖندار تہِ کران چھُ۔ وٕنکیٚس یہِ نیٚبرِ ویسٹرن یِم مکتب چھِ، تِم چھِ یہِ تفکر یُس تِمو ترٛوو کہِ یہِ دیٖن ویٖن یہِ ہسا چھُ بٔلۍ، تِم چھِ یِم مثال دِوان، یہِ چھُ پوٚز۔ أسۍ چھِ، مثلاً، بہٕ چھُس پننِس منٛز وٕچھان، بہٕ چھُس نٮ۪ماز تہِ پران، مگر تِم کار تہِ چھُس کران یِم نٮ۪مازِ خلاف۔ بہٕ کُس مُسلمان چھُس تیٚلہِ؟ یِم چیٖز چھِ اَسہِ منٛز۔ یِم چیٖز اَسہِ واضح بلا لحاظ مذہب، بلا لحاظ فرقہٕ، بلا لحاظ فقہ، یِم اَسہِ منٛز سارنٕے منٛز، نہ بہٕ چھُس وَنان نہ مُسلمانَن منٛز، تمام دیٖنَن منٛز، تِم چھِ أسۍ سٲری کران۔ تِم چیٖز چھِ أسۍ سٲری کران۔ مگر سٲری چھِ مطمئن أسۍ گژھو جنتس۔ زن چھُ خۄدایہِ أچھ ؤٹِتھ، أمِس چھِ تھٲومٕژ پٔٹ لٲگِتھ برونٛٹھ کَنہِ۔ یہِ مےٚ یُس پننہِ جایہِ اتھ پٮ۪ٹھ سوٗنٛچمُت چھُ، یہِ مےٚ چھُ یُتُے یوت توٚرمُت فِکرِ کہِ چوٗنٛکہِ أسۍ چھِ سُہ دیٖن پالان یُس سانٮ۪ن نظرن منٛز دیٖن چھُ، یُس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان چھُ، یُس قرآن ونان چھُ، یُس امیر المومنین فرماوان، نہ، سُہ دیٖن چھُنہٕ۔ نتیٖجتاً ڈیولپمنٹٕے چھَنہٕ۔ نتیٖجتاً اکھ دیٖنی سماج چھُنہٕ ہٮ۪کان بٔنِتھ کِہیٖنۍ۔ أسۍ سٲری خۄش۔ کانٛہہ گوٚو حجس، أمۍ پوٚر حدیٖث، یُتھُے حجہِ منٛز درٛاو، بہٕ گوس ماجہِ زاس بہٕ نوٚو۔ بچو یہِ۔ کانٛہہ گوٚو زیارتس، تٔمِس چھِ پتہ، ییٚمۍ تہِ امام حسین علیہ الصلوۃ والسلام سٕنٛز زیارت کٔر، تٔمِس بخشُکھ سورُے، بچو سُہ۔ وۄنۍ کیٛاہ ضوٚرتھ چھِ تٔمِس؟ وۄنۍ کیٛاہ ضوٚرتھ چھِ تٔمِس؟ اَسہِ مشوو اکھ چیٖز۔ مُسلمان بنُن چھُ واریاہ سہل۔ لا الہ الا اللہ محمد رسول اللہ۔ بس، بنیو مُسلمان۔ مُسلمان روزُن چھُ واریاہ سخ۔ مُسلمان روزُن چھُ، کیٛازِ مُسلمان ییٚلہِ تہِ بنہِ، مُسلمانس چھِ پنٕنۍ خصوٗصیات۔ مُسلمان چھُنہٕ یہِ، یعنی خۄدا، رسوٗل، اہلِ بیت، یِم چھِنہٕ ونان مُسلمان گوٚو سُے ییٚمۍ نٮ۪مازٕ پرِ، یُتُے یوت چھُنہٕ مُسلمانس کٲفی۔ مُسلمانس چھِ باقٕے ذِمہٕ دٲری تہِ، تِم تہِ گژھِ سُہ نِباوُن۔ ساروی کھۄتہٕ بٔڑ ذِمہٕ دٲری چھِ اکھ مُسلمان معاشرٕ قٲیِم کرُن، یتھ منٛز نہٕ کانٛہہ خرٲبی آسہِ، یتھ منٛز نٮ۪ماز جماعت تہِ آسہِ، مگر خرٲبی آسہِ نہٕ کِہیٖنۍ۔ موسمِ حج چھُ، مےٚ دیُت خۄدایَن توفیٖق، بہٕ گوس حجس، استطاعت گٔیم، حج کوٚرُم، اورٕ آس، پتہٕ کٔرٕم نہٕ کٕہٕنۍ تہِ کٲم تِتھَے کٔنۍ یِم لُکھ چھلنس، یِتھ کٔنۍ بہٕ چھوٚلُس خۄدایَن خانہ کعبس منٛز۔ یہِ کُس حج گوٚو؟ یہِ کیٛاہ کٔرِتھ آو اورٕ؟ دوٚیِم غلط فہمی یۄس اَسہِ چھِ، اَسہِ چھِ یہِ کہِ خۄدایَن چھِ عبادت دِژمٕژ، بہٕ گوس پاک، یوٗتاہ چھُ کٲفی۔ یہِ چھِ بیٛاکھ غلط فہمی۔ اگر ژٕ کُنہِ مقامس ووتُکھ، اگر ژےٚ کانٛہہ چیٖز لوٚبُتھ، ییٖتِس کالس نہٕ ژٕ بیٛاکھ تہِ تتھ توکُن نِہن، چٲنۍ عبادت چھنہٕ قبوٗل کِہیٖنۍ۔ چٲنۍ عبادت چھنہٕ قبوٗل کِہیٖنۍ۔ تُہۍ چھِو بہتر، ساروی کھۄتہٕ بہتر، مگر ییٚلہِ تُہۍ تِم کامہِ کٔرِو یِم امہِ بہتر اُمتٕچ خصوٗصیت چھِ، کٔرِو نہٕ، کار ختم، کِہیٖنۍ چھُنہٕ۔ یہِ چھِ تیٖژاہ سہل کتھ، مےٚ چھِ پننہِ جایہِ باسان، تیٖژاہ سہل کتھ، یُس أکِس عام انسانس رسول اکرم صلی اللہ علیہ وآلہ وسلم فکرِ توٚر، أکِس عام ان پڑھ انسانس توٚر فکرِ۔ خبر اسہِ کیازِ چھنہٕ یہِ تران فکرِ، یہِ توٚر نہٕ مےٚ فکرِ کینٛہہ۔ یتھ علاقس گژھو، کُنہِ جایہِ طمع روٗد، کُنہِ جایہِ ونہن، ہے، ییٚتہِ حظ چھُ علمہٕ لحاظ تہِ طوٗفان، فکرِ لحاظ تہِ اوج، پنٕنۍ مٲنۍ یِم ارتباط، یِم تہِ، یہِ حظ چھُ بہتریٖن علاقہٕ۔ انسان سونٛچان، وۄنۍ کیٛاہ پرٕ بہٕ یِمن؟ یتھ علاقس گژھُن چھُ آسان، 2 دۄہ برونٛٹھ چھِ آسان وٲتمٕتۍ نامے اعمال تِہنٛدۍ۔ ییٚتہِ حظ چرس چٮ۪وان، ییٚتہِ حظ زار گِنٛدان، ییٚتہِ حظ لایان ماجن، ییٚتہِ حظ مٲلۍ ژھٕنان نیٚچوٮ۪ن ہنٛگتہٕ منٛگس پٮ۪ٹھ ازل کٔرِتھ۔ عجیٖب، پتہٕ چھُ انسان سونٛچان، وۄنۍ کیٛاہ پرِ وۄنۍ؟ وۄنۍ کُس دیٖن پرِ؟ آ، لٔج نا نٮ۪ماز، لوٚگ نا، آسان سٲری۔ ہے، پتہٕ کو دٔلیٖل کیٛاہ؟ خۄدا بہتر زانان۔ خۄدا بہتر زانان۔ اکھ سیٖر کھالان، بیٛاکھ سیٖر ژھٕنان وٲلِتھ۔ اَسہِ چھُ گوٚمُت تیُتھُے سُہ نفرا اکھ، یُس وُمرِ چھُ کانٛہہ چیٖز یژھان بناوُن، مگر پانے چھُ بناوان، پانے چھُ بِگاڑان۔ 1000 ؤری تہِ اگر اَسہِ وٲنٛس دِن، اَسہِ آسہِ نہٕ حٲصِل کِہیٖنۍ، کیٛاہ چھَنہٕ پَیی کَرُن کیٛاہ چھُ۔ أسۍ خاص یِم وَنان چھِ، أسۍ ہسا چھِ پیروے امیر المومنین۔ اَسہِ تہِ ہیوٚک نہٕ کُنہِ جایہِ کانٛہہ تیُتھ سماجا بنٲیِتھ کینٛہہ، ییٚتہِ أسۍ بیٚیہِ کٲنٛسہِ وَنو، دَپوس، "وٕچھ سا، یہِ گوٚو بہتریٖن۔" تیُتھ ہیوٚک نہٕ کُنہِ جایہِ بنٲیِتھ۔ خۄدایَن دِژ اَسہِ سارے نعمتہٕ، علم تہِ دیُتُن۔ علمس ما تھٲوٕن کُنہِ جایہِ بندش؟ کُنہِ جایہِ ما ووٚنہو تۄہہِ، "نسا، تُہۍ مہٕ پٔرِو"؟ اَسہِ کٔر نہٕ کوٗشِش۔ مُبلِغ تہِ دِتِن یِمو وقتاً فوقتاً اَسہِ فِکرِ تور، اَسہِ توٚگ نہٕ سمجھُن یا اَسہِ کٔر نہٕ کوٗشِش۔ عقل دِژٕن ساروِیو کھۄتہٕ، اَسہِ ہیٚژ نہٕ اَتھ کٲمٕے۔ نتیٖجہٕ کیٛاہ درٛاو؟ أسۍ گٔے دۄہ کھۄتہٕ دۄہ پتھ۔ أسۍ گٔے دۄہ کھۄتہٕ دۄہ پتھ۔ یہِ پتھ گژھُن، اگر وۄنۍ سونُے یوت پتھ گژھُن آسہِ ہا، تیٚلہِ اوس مسلہٕ اکھ۔ أسۍ گٔے پتھ، تَمیُک مطلب گوٚو سون مکتبٕے گوٚو پتھ۔ سٲنۍ جوان اگر وٕنکیٚس پران اگر آسن یونیورسٹین منٛز، کالجن منٛز، یِمن زن یی اورٕ بدل کُنہِ دیٖنُک نفر، یِم کیٛاہ ہٮ۪کن تٔمِس ؤنِتھ؟ کتھ ہٮ۪کہٕ نہٕ کٔرِتھ تتہِ نس۔ یِم ہٮ۪کہٕ نہٕ أکِس ایتھیسٹس، أکِس مُلحدس برونٛٹھ کنہِ کتھ کٔرِتھ۔ زٕہٕنۍ۔ زٕہٕنۍ ہٮ۪کن نہٕ کتھ کٔرِتھ۔ کیٛازِ؟ یِم ییٚلہِ کتھ کرن، یِم ییٚلہِ پانس پٮ۪ٹھ نظر تراوان، پتھ کُن نظر، اتہِ چھُنہٕ کِہیٖنۍ ہاوُن لایق۔ اتہِ چھُنہٕ کانٛہہ کنٹریبیوشنٕے، نہ معنوی لحاظ نہ مٲدی لحاظ۔ یِم کیٛاہ ونان؟ ہُہ مُلحد ونٮ۪کھ 10,000 کنٹریبیوشن، یِم تٔمۍ دُنیاہس دِتمٕتۍ چھُ۔ وۄنۍ تۄہہِ یہِ بکواسا خۄدا و رسوٗل یہِ لوگُو، یہِ کیٛاہ چھُ؟ نتیٖجہٕ کیٛاہ گوٚو؟ بجایہِ کہِ بہٕ یُتھُے یِمن ادارن منٛز گوس، لُکھ گٔژھۍ رٲغب گژھٕنۍ میٲنِس دیٖنس کُن، یِم چھِ مےٚ وٕچھِتھ امہِ دیٖنہٕ نِش دوٗر ژلان۔ وۄنۍ اگر بہٕ خبر کۭژاہ نٮ۪ماز تہِ پرٕ، یِم گژھٕ نہٕ قبوٗل۔ وۄنۍ اگر خبر کۭتیاہ حج تہِ بہٕ کرٕ، یِم گژھٕ نہٕ قبوٗل زٕہٕنۍ نہٕ۔ کیٛازِ؟ اسہِ پوٚر یُتُے یوت کہِ أنِو سا ایٖمان، یہِ اوس سہل چیٖز۔ دِلس منٛز أنِو ایٖمان، خۄدا چھُ، سۭتۍ اوس تتھ لیکھِتھ، پتہٕ کٔرِو عملِ صالح، سُہ تھوٚو اَسہِ ؤٹِتھ۔ اکھ سماج اکھ گوٚو ڈیولپ۔ یہِ کیٛاہ سا، یہِ ہسا چھُ شیعہ، یہِ چھُ حنفی، یہِ چھُ مالکی، یہِ چھُ شافعی، ناو، ناو۔ پتہٕ زن وٕچھو یِمن، پتہٕ زن وٕچھو یِہُنٛد مکتب، پتہٕ وٕچھوکھ یِم، نہ چھِ یِم مالکی مالکی آسان، نہ چھِ یِم شیعہ شیعہ آسان، نہ چھِ یِم حنفی حنفی آسان۔ اتھ چھُ بدلٕے کۄس تام بلایا نیران۔ ہے، دٔلیٖل کیٛاہ گٔے؟ پتہٕے۔ کتھ میٲنۍ تٔروٕ فکرِ؟ یوٗت تُہۍ محنت کران چھِو، یوٗت تُہۍ محنت کران چھِو، یہِ چھُ اکہِ وقتہٕ گژھان ضایع۔ اکھ انسانس چھُ دۄہ آز میلان، یہِ یی نہٕ پگاہ بیٚیہِ واپس۔ یہِ مۄکلیو، آز دۄہ اوس، یہِ مۄکلیو، یہِ یی نہٕ وۄنۍ دُبارٕ واپس میانہِ زندگی منٛز کِہیٖنۍ۔ مےٚ دپن نہٕ خۄدا دپہِ کہِ ژٕ ہسا اوسُے ییٖژ وٲنٛس ییٚمہِ دۄہ، پتہٕ یُس دۄہ اوس، یہِ ہسا رُکو مےٚ أتی۔ پگاہ تہِ تھوٚو مےٚ رات کِس دۄہچی وٲنٛس، نہ، سُہ چلہِ نہٕ۔ مےٚ چھُ خۄدایَن لیوٚکھمُت، ژٕ مَرَکھ کٲلۍ کٮ۪تھ، آز دۄہ درٛاو، اکھ دۄہ مۄکلیو میانہِ زندگی منٛز، کٲلۍ کٮ۪تھ چھُ مےٚ واتُن، مےٚ یی نہٕ دُبارٕ یہِ واپس کِہیٖنۍ۔ اکھ اکھ دۄہا چھُ گژھان، اکھ اکھ رٮ۪تھ چھُ گژھان، اکھ اکھ ؤری چھُ گژھان، أسۍ چھِنہٕ پایَس پٮ۪وان کِہیٖنۍ۔ وۄنۍ کُس یی یُس اَسہِ تبلیٖغ کرِ؟ وۄنۍ کُس یی؟ اَسہِ پنٕنۍ اندروٗنی حالات خراب، اَسہِ سمٲجی حالات خراب، أسۍ دُنیاہَس منٛز حالات خراب، أسۍ کُنہِ تہِ جایہِ گژھو، اَسہِ کیٛاہ دٔلیٖل گٔے؟ ییٚلہِ کہِ أسۍ دعویٰ چھِ کران، یِم سٲنۍ رہبر چھِ، یُس سون دیٖن چھُ، یُتھ نسا چھُنہٕ کُنی۔ دٔلیٖل کیٛاہ گٔے؟ دٔلیٖل یُس مےٚ عرض کوٚر تہٕ مےٚ فِکرِ توٚر، سُہ توٚر یُتُے یوت کہِ مےٚ چھُ باسان دیٖن چھُ نٮ۪ماز پرٕنۍ۔ مےٚ چھِ ڈٮ۪کس کھٲلمٕتۍ ٹِنِلۍ سجدٕ دیٖدی۔ نٮ۪بر درٛاس، 32 چھُس لیٚکھ ژاران۔ بیٛاکھ چھُ پریشان گژھان، أمِس ہے ییٚتنَس داغ تہِ، أمِس ہے چندس منٛز تُربتِ سید الشہداء، یہِ تسبیح تہِ حضرت امام حسین تُربتٕچ پھِران۔ یہِ عمر سعدُن تہٕ ابن زیادٕنۍ اخلاق کتہِ آیہِ أمِس منٛز؟ حسین چھُ سۭتۍ سۭتۍ، مگر زبان کیٛاہ چھَس ونان؟ ابن زیاد تہٕ شمر۔ یہِ چھُنہ الگ الگ؟ امام حسینس پیٚیہِ مُصیبت، زٕہٕنۍ پوٚرُن نہٕ کٲنٛسہِ، نہ سزا ووٚنُن نہٕ کٲنٛسہِ، نہ سزا پوٚرُن نہٕ کٲنٛسہِ۔ ہُم ٲسۍ یَلہٕ، تِمن اوس نہٕ کانٛہہ مُصیبت، یِمن تِم کیٛاہ ٲسۍ کران؟ شبِ عاشورہ ییٚلہِ شمر آو، یِم مقاتل یا یِم تاریخ چھِ لیکھان، اکھ کار یُس شمرن کوٚر، تٔمۍ پٔر نا سزا امام حسین علیہ السلامس بیٚیہِ أمۍ سٕنٛدٮ۪ن اصحابن۔ وۄنۍ یُس ییٚمہِ طرفُک اوس، یِمو دپیو، امیر المومنین سٕنٛز روایت تہِ، امام حسین علیہ السلام، یِمو دپیو، اسہِ ہا دوٚد دِل، اسہِ گژھِ ہا ہلکہٕ دِل اگر أسۍ تہِ کرہو یِمن سۭتۍ تیُتھُے برخورد یِم اورٕ کران چھِ۔ امامن فرموو، نہ، یہِ چھُنہٕ کرُن کینٛہہ۔ وۄنۍ کتھ سایڈس چھِ أسۍ؟ وۄنۍ چھُ یہِ تہِ گژھان ڈِسایڈ، أسۍ کپٲرۍ چھِ، ہُپٲرۍ چھا کِنہٕ یپٲرۍ چھِ؟ فِکرے چھُنہٕ تران۔ امام حسین علیہ الصلوۃ والسلام چھُ روزِ عاشورہ، ییٚلہِ لُکھ آیہِ تٔمِس مارنہِ، سُہ چھُ تِمن علم ونان، سُہ چھُ تِمن معرفت ونان، مواعظ پران۔ تۄہہِ منٛز کم خٲمی چھو تِم دِوان۔ یِم امام حسینن پیروکار، یِم چھِ مُلا ان پڑھ۔ یِمن اگر نفرت چھِ، سۄ چھےٚ کِتابن سۭتۍ۔ یِمن اگر نفرت چھِ، سۄ چھےٚ سکوٗلن سۭتۍ۔ یِمن اگر نفرت چھِ، سۄ چھےٚ کالجن تہٕ یونیورسٹین سۭتۍ۔ یِم چھِ نیران صُبحن بٔڑ علم ہٮ۪تھ ژُؤتِس پٮ۪ٹھ، تُہۍ کمو؟ امام حسینٕنۍ محب، تُہۍ کیٛاہ ؤنِو وۄنۍ؟ یہِ چھُ برابر سُے۔ امام حسین درٛاو کربلہٕ کِس مٲدانس منٛز خٲمہٕ گاہ پٮ۪ٹھٕ، پوٚرُن واز کمن؟ یِم تٔمِس مُخٲطِب ٲسۍ۔ أسۍ چھِ دپان، اسہِ نِش ہسا چھُ یہِ میٖراث، حسینیت چھِ اسہِ نِش میٖراث۔ وۄنۍ کیٛاہ درٛایِو تُہۍ حضرت عباسٕنۍ علم ہٮ۪تھ، ذوالجناح ہٮ۪تھ امام حسین درٛایِو تُہۍ ژُؤتِس پٮ۪ٹھ۔ وۄنۍ چھو تۄہہِ سۄے کٲم کرٕنۍ یۄس امام حسین کران۔ اتہِ چھُنہٕ ونُن لایقٕے کینٛہہ۔ وٕچھان چھِ نوا، یِم چھِ آسان اورٕ یورٕ وولہٕ دولہٕ، اتہِ چھُنہٕ تران فِکرے کینٛہہ۔ کران کتھ تہٕ سۄ چھنہٕ آسان کتھٕے۔ کانٛہہ چھُ یِوان بِچارٕ اورٕ یورٕ، ہے، یِم حسینی چھِ درٛامٕتۍ، بہٕ بوزٕ ہا آز وۄنۍ امام حسین کیٛاہ چھُ۔ سُہ ییٚلہِ یہِ بوزان، دَپان، اَمہِ کھۄتہٕ چھُ مےٚ پانس بہتر پتہ۔ زٕ متضاد کریکٹر چھِ أکسٕے جایہِ جمع گژھان، اتہِ چھُ تضاد، اتہِ وۄتھِ فساد۔ کیٛازِ؟ مےٚ ووٚن اوترٕ تہِ أکِس جایہِ، عٲب چھا اگر اکھ سکالر، اکھ انٹلیکچوئل علم تُلہِ، یہِ چھا عٲب؟ اگر اکھ سکالر دٲیرس منٛز دٔگۍ دی، چھا عٲب؟ آسُن گوٚژھ یِہوٚے۔ مگر آز یُس کانٛہہ پران لیکھان چھُ، سُہ چھُ کھسان اَمہِ نِش پتھ۔ تٔمِس دَپان، "ژےٚ کیٛاہ گوٚے؟" دَپان، "اَتہِ اَن پَڑھٕے ییٚتہِ۔" یہِ گوٚو پننہِ سُنٛد حال۔ وۄپر کَتہِ یی؟ أسۍ چھِ درٛامٕتۍ محرم دُنیاہَس یہِ سمجھاونہٕ خٲطرٕ۔ مثلاً یِہوٚے آز چھُو تۄہہِ بوٚڑ سوال، اگر ہسا امام حسینس حج اوس کرُن، تٔمۍ کیٛازِ ترٛوو حج أتی؟ وۄنۍ کیٛاہ ؤنِوس؟ یہِ چھُ برابر تیُتھُے سوال یُتھ امیر المومنین علیہ الصلوۃ والسلامس پٮ۪ٹھ چھُ۔ اگر تٔمِس حق خلافتُک اوس، تٔمۍ کیٛازِ تُج نہٕ شمشیر؟ ییٚمِس نہٕ سُہ توٚر فِکرِ، تٔمِس کَتہِ تَرِ فِکرِ؟ ییٚمِس نہٕ تَتھ توٚگ جواب دیُن، تٔمِس کَتہِ تَگہِ؟ وۄنۍ کَرو أسۍ سَمو، کَرو چاتُر، کَرو شور، تَمہِ سۭتۍ دَپو أسۍ ہُہ نفر کَرون أسۍ مغلوب۔ سۄ گٔے دوٚیِم کَتھ۔ مگر دلیٖل، علم، منطق، یہِ کَتہِ چھُ؟ اَتھ کیٛاہ خٲمی چھِ اَسہِ؟ مکتبس منٛز ووٚنُکھ اَسہِ، دوٚپُکھ، "پیا، تۄہہِ چھُو پَرُن، پَرنہٕ بغٲر نہ تَریو نہٕ تۄہہِ فقہ امام جعفر صادق، نہج البلاغہ امیر المومنین، خود قرآن خداے سُنٛد، کلام رسول خدا تَریو نہٕ تۄہہِ فِکرِ کِہیٖنۍ۔" اَسہِ لٲج یورٕ تارَن گٔری، دوٚپُس، "کہِ أسۍ تَرو، أسۍ ہاوو تہٕ تَریا فِکرِ کِنہٕ کِہیٖنۍ؟ نہ پَرو، بیٚیہِ وَنو امام حسین۔" اَتہِ گوٚو ٹکر۔ أکِس عٲلمس، علمس تہٕ جہلس گوٚو ٹکر کربلاہس منٛز۔ أکِس تہِ درٛاے پنٕنۍ ساتھی، بیٚیِس تہِ درٛاے پنٕنۍ۔ وۄنۍ گوٚو اُلٹہٕ، یِمن سۭتۍ ٹکر چھُ، یِم غٲر، مٲنۍتو تُہۍ، الہی دیٖنن نٮ۪بر چھِ، دپان چھِ، نسا أسۍ چھِنہٕ یِم چیٖز مانان کِہیٖنۍ، یہِ حسین و یِم چیٖز چھِنہٕ، دیٖن و خدا چھِنہٕ أسۍ مانان کِہیٖنۍ، تِمن اَتھِ چھُ علم۔ یِم یورٕ دعویٰ چھِ کران، أسۍ ہسا چھِ دیٖنِ خۄدایَس پٮ۪ٹھ، یِم سٲری اَن پَڑھ۔ یہِ دیٖن کِتھ کٔنۍ کرِ رُشد؟ یِم اِنسان کِتھ کٔنۍ کرن رُشد؟ آز چھُ امام حسین نیران، ہو، حج تہِ نِیِو تُہۍ۔ حج چھُ اکھ سُہ عمل، تُہۍ چھِو سورُے ترٛاوان ییٚتی۔ تۄہہِ چھُو زٔمیٖن، تۄہہِ چھُو زِراعت، تۄہہِ چھُو شُرۍ، تۄہہِ چھُو کاروبار۔ تۄہہِ چھُو نہٕ پتہ تُہۍ ییٖوا واپس کِنہٕ نہ۔ ٹھیٖک چھُنہ؟ ییٚلہِ تُہۍ وٕچھوُن حوج گژھان، یِم کیٛاہ چھِ گرٕ پتہٕ گرٕ گژھان؟ بخشٲیِش ہٮ۪وان۔ گرِ چھِ لیکھان وصیت نامہٕ۔ وصیت نامہٕ کُس لیکھان؟ ییٚمِس زِندٕ آسہِ روزُن، سُہ چھا وصیت نامہٕ لیکھان؟ وصیت نامہٕ چھُ لیکھان، ییٚمِس مَرُن آسہِ۔ یعنی یہِ کیٛاہ گژھِ، کرنہِ چھُ تور گژھان؟ یہِ چھُ سیوٚد مرنہِ گژھان۔ موتوا قبل ان تموتوا، مٔرِو قبل از یہِ کہِ تُہۍ مٔرِو۔ یہِ چھُ حوالہٕ کران گرِکٮ۪ن، یہِ چھُ ہمساین ہٮ۪وان، رشتہٕ دارن گژھان، تِمن ہٮ۪وان بخشٲیِش۔ بخشٲیِش کُس ہٮ۪وان؟ وٕنی اگر خۄدا رٔچھِن، خۄدا رٔچھِن، بحق اہلِ بیت، یِمو بجو بجو بٮ۪ماریو نِش اَسہِ سارنٕے۔ اگر کٲنٛسہِ دَپَن، "ہے، ژےٚ ہسا چھی رٮ۪تھ کھنٛڈ زندگی، ژےٚ چھے سۄ بٮ۪مٲرۍ، ژےٚ چھے رٮ۪تھ کھنٛڈ زندگی۔" تہٕ ییٚلہِ تہِ أمِس خبرِ کانٛہہ تہِ گٔژھِو، یہِ کَریو تۄہہِ اَکوے چیٖز اورٕ، دَپہِ، "مےٚ بخشزیو، مےٚ تھٲیزیو بخشٲیِش۔ کیٛازِ مےٚ چھُ وۄنۍ گژھُن، بہٕ یِمہٕ نہٕ واپس کینٛہہ، بہٕ چھُس نہٕ یَژھان بور ہٮ۪تھ وۄنۍ گژھُن کینٛہہ، مےٚ اگر تۄہہِ سۭتۍ تلخ کلٲمی کٔرمٕژ آسہِ کینٛہہ، مےٚ تھٲیزیو بخشٲیِش۔" چوٗنٛکہِ أمِس چھُ مَرُن۔ حٲجِس کۄس چھُ؟ حٲجِس چھُنہ واپس یُن؟ کِنہٕ تٔتۍ چھُس مَرُن؟ حٲجِس چھُنہ واپس، یہِ کیٛازِ پھیران گرٕ پتہٕ گرٕ دَپان، "مےٚ دِ بخشٲیِش"؟ کیٛازِ تھاوان؟ چوٗنٛکہِ مےٚ یوٚت گژھُن چھُ، یہِ مےٚ حٲصِل کرُن چھُ، یۄس مےٚ عمل دِنۍ چھِ، تَتھ چھِ قۄربٲنی پتہٕ واریاہ بٔڑ دِنۍ۔ مےٚ چھُ پنُن پان ختم کرُن۔ کٲنٛسہِ ووٚنُکھ نہٕ تَتہِ، یِم حٲج گٔمٕتۍ چھِو، تۄہہِ میوٗلوٕ زانٛہہ وقت تَتہِ دَپِو، کُنُے زوٚنُے کرہو أسۍ طواف؟ مناسِکِ حج یِمو پٔرۍ، تَتہِ چھا کُنہِ جایہِ لیکھِتھ کُنُے زوٚنُے کٔرِو طواف؟ چھا لیکھِتھ کُنہِ جایہِ؟ تۄہہِ چھُو کرُن طواف کمن سۭتۍ؟ سارنٕے سۭتۍ، نہ چھِ تَتہِ زنان تہٕ نہ چھِ تَتہِ مرد۔ تَتہِ چھُ تۄہہِ سارنٕے سۭتۍ طواف کرُن۔ یہِ چھُ اکھ سبق اکھ۔ تُہۍ چھِو پنُن سورُے ترٛاوان کیٛاہ تام بوٚڑ حٲصِل کرنہٕ خٲطرٕ، بوٚڑ حٲصِل کرنہٕ خٲطرٕ۔ سید الشہداء علیہ الصلوۃ والسلام چھُ حج ترٛاوان أتی۔ امام چھُ، معصوم چھُ، ییٚمہِ خٲطرٕ سُہ نیران چھُ، سُہ گژھِ حج کھۄتہٕ آسُن بوٚڑ۔ اَسہِ چھِ رۄپَے، رۄپَے چھِ اَسہِ ٹٲٹھ، چوٗنٛکہِ وُمرِ چھِ محنت کٔرمٕژ، رۄپَے چھِ کمٲومٕژ۔ أسۍ چھِ کُنہِ خٲطرٕ رۄپَے خرٕچ کران۔ ییٚمہِ خٲطرٕ أسۍ یہِ رۄپَے خرٕچ کران، سُہ چھُ رۄپیو کھۄتہٕ زیادٕ مُہِم۔ کِنہٕ چھُنہٕ؟ سُہ چھُ زیادٕ مُہِم۔ تُہۍ ہیٚکِو نہٕ رۄپیو سۭتۍ سُہ کار کٔرِتھ، ییٚمہِ سۭتۍ تُہۍ، یَتھ پٮ۪ٹھ تُہۍ رۄپَے خرچو، سُہ چھُ سُہ مُہِم۔ تُہۍ ییٚمہِ خٲطرٕ رۄپَے خرچاوان چھِو، سُہ چھُ مُہِم۔ ییٚمہِ خٲطرٕ تُہۍ زندگی خرچاوان چھِو، سُہ چھُ مُہِم۔ امام حسین علیہ الصلوۃ والسلام چھُ حج ترٛاوان أتی۔ گوٚو امام حسینس یۄس کٲم کران چھُ، سۄ چھِ حج کھۄتہٕ مُہِم۔ امام حسین چھُ نیران کربلا شہیٖد گژھنہٕ خٲطرٕ۔ یہِ أمِس رٹُن چھُ، سُہ چھُ زندگی کھۄتہٕ مُہِم۔ یِم چھِ بالکل لۄکٕٹۍ لۄکٕٹۍ درس یِم اَسہِ میلان چھِ۔ أسۍ کیٛاہ چھِ کران؟ سانہِ خٲطرٕ کیٛاہ چھُ مُہِم؟ أسۍ کیٛاہ چھِ ترٛاوان، أسۍ کیٛاہ چھِ رٹان؟ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ یِم مجلس، یِم تھٲیِن خۄدا قبوٗل، یِم سٲنۍ عزادٲری خۄدا تھٲیِن قبوٗل۔ یہِ چھُ اَکہِ بَڑِ صفس منٛز لیکھنس، اگر تُہۍ لیکھِو یہِ بوٚڑ صفہٕ، تَتھ ترٛٲیتو تُہۍ اکھ لۄکُٹ نۄقطہٕ اکھ، ڈاٹ اکھ، یہِ چھُ سُے۔ اَمہِ سۭتۍ ہیٚکِو نہٕ تُہۍ سورُے صفہٕ سمجھِتھ کِہیٖنۍ۔ یہِ چھُ اکھ پیوٗنٛت اکھ۔ یِمے پیٖنٛتۍ، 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 پیٖنٛتۍ یِم سٲری ییٚلہِ کرو، تیٚلہِ یی صفہٕ بَرنہٕ۔ اگر نہٕ تُہۍ یہِ سٲری کٔرِو، أکِتھ تھٲیِو، باقٕے چھُ خٲلی۔ یہِ چھُ مکتب، یہِ چھُ دیٖن۔ اَسہِ چھِ زندگی کرٕنۍ مُطابق با دیٖن۔ اَسہِ چھِ زندگی ہٕنٛدۍ پرٛٮ۪تھ کانٛہہ اموٗر کرٕنۍ یہِ دیٖن ونان، اَدٕ چھِ سٲنۍ زندگی دیٖنی۔ نٮ۪ماز پرنہٕ سۭتۍ چھُنہٕ کانٛہہ دیٖندار بنان کینٛہہ۔ حجس گژھِ، پتہٕ یی تورٕ شرعس کرِ پامال، اَمہِ سۭتۍ چھُنہٕ دیٖندار بنان کینٛہہ۔ کانٛہہ چھُ گژھان گُلمرگ گوٚو نہٕ، حجس گوٚو۔ اَڑٮ۪ن ہٕنٛز چھِ یِژھٕے حالتہ۔ امام باقر علیہ الصلوۃ والسلام، امام صادق علیہ الصلوۃ والسلام فرماوان، دۄشوٕنی نِش چھِ عبارت۔ ییٚلہِ اَتھ خانہ کعبس بِہِتھ ٲسۍ، پتہٕ ٲسۍ حٲج واریاہ، تَمہِ ساتہٕ کۭتیاہ آسان، آبٲدی تہِ کۭژاہ ٲسۍ، لُکھ تہِ کۭتیاہ ٲسۍ۔ پتہٕ یِم أنٛدۍ أنٛدۍ بِہِتھ ٲسۍ، تَتھ منٛز ووت اکھ خدمت امام، عرض کوٚرنس، یابنَ رسول اللہ، آز چھُ بہار حجس، کۭتیاہ حٲج چھِ آز؟ یِتھ کٔنۍ اَسہِ چھُ باسان 30 لَچھ، 40 لَچھ، 50 لَچھ، 2 کَرور، 3 کَرور، اَسہِ چھُ باسان یہِ چھُ واریاہ کینٛہہ۔ اِمامَن فرموو، آ، آمٕتۍ چھِ واریاہ، مگر شورٕے یوت چھُ، حٲج چھِنہٕ کینٛہہ۔ عرض کوٚرنَس، یابنَ رسول اللہ، کَتہِ تِم کٔژ تام نفر، کَتہِ نہٕ آزٕ جاے تہِ اورٕ یورٕ۔ تُہۍ وٕچھِو، کۭتیاہ چھِ احرام گٔنٛڈِتھ، کۭتیاہ چھِ کران لبیک، کۭتیاہ چھِ ذِکر پران۔ اِمامَن فرموو، نہ، حٲج چھِ واریاہ کم، شور چھُ واریاہ زیادٕ۔ یہِ چھُنہٕ حجسٕے محدوٗد، یہِ چھُ اَسہِ سارنٕے۔ مُسلمان چھِ واریاہ زیادٕ، اسلام چھُ واریاہ کم۔ اسلام چھُ واریاہ کم۔ زٕ چیٖز کرٕ بہٕ تۄہہِ پَنُن عرض تہٕ أسۍ کرو یہِ تمام۔ یہِ چھُ مےٚ ووٚنمُت تہِ، تۄہہِ آسیو بوٗزمُت تہِ، بیٚیہِ کرو بہٕ تکرار، کیازِ سمجھن خٲطرٕ۔ حج چھُ اکھ مُہِم عمل، یہِ چھُ پرٛٮ۪تھ أکِس اَمہِ خٲطرٕ قٲبِل بنُن، تٔمِس چھُ حجس گژھُن۔ کینٛہہ چیٖز میلن اَسہِ تَتہِ، تِم میلن نہٕ اَسہِ ییٚتہِ کینٛہہ، یہِ تھٲیزیو تُہۍ یاد۔ تِم چھِ تٔتی ییٚتہِ بنان، تِم اگر أسۍ خبر کوٗتاہ تہِ کینٛہہ کرو، تِم بنن نہٕ ییٚتہِ کینٛہہ۔ حجُک مقصد کیٛاہ چھُ؟ حجُک مقصد چھُ کہِ یُس اور گوٚو، یہِ بنہِ اِنسان۔ یہِ چھُ حجُک مقصد۔ تمام یِم عملہٕ، تمام یہِ سختی، تمام یِم مُشکِلات، یِم چھِ فقط اَمہِ خٲطرٕ أکِس بنی آدمس برداشت کرٕنۍ کہِ ٲخرس گژھِ نتیٖجہٕ اَمیُک نیرُن، یہِ گژھِ یُن اورٕ اِنسان بٔنِتھ۔ اِنسانس چھِ کیٛاہ خوٗبی آسان؟ اِنسانس چھُ دِل، یہِ چھُ دَزان۔ یُس صحیح اِنسان آسہِ نا، یہِ اگر کٲنٛسہِ سختی منٛز وٕچھِ، یہِ چھُنہٕ تاب رَٹان کِہیٖنۍ۔ یہِ چھُ اِنسان سُنٛد خٲصیت۔ یا اگر کٲنٛسہِ مُشکِلَس منٛز وٕچھِ، أمِس چھُنہٕ قرار یِوان کینٛہہ۔ أمِس اگر پانَس آسہِ، بیٚیِس آسٮ۪س نہٕ، أمِس چھُنہٕ آرام یِوان۔ یا اگر پانہٕ ٹھیٖک آسہِ، باقٕے بِچٲرۍ مُشکِلَن منٛز آسَن، یہِ چھُ اِنسان سٕنٛز خٲصیت۔ یہِ درد تہٕ دگ ہٮ۪تھ چھُ یِوان یہِ کَتہِ پٮ۪ٹھ؟ خانہ خۄدا۔ یُس یہِ خۄدا وَنان چھُس، بہٕ بَناوَتھ ژٕ چھٔلِتھ چھٔکِتھ، یعنی کیٛاہ؟ یہِ مےٚ ژٕ گۄڈٕ سوٗزُکھ، بہٕ بَناوَتھ ژٕ سُے، بہٕ دِمَے ژےٚ تِمَے احساس۔ یہِ اورٕ بٔنِتھ یِوان چھُ واپس یور، یہِ مقصد چھُ، کانٛہہ چھُ سۄ کٲم دِوان ییٚتی انجام، خۄداے چھُ خۄش گژھان یِہوٚے، دَپان چھُ، یہِ چھُ بَنیومُت۔ ضروٗری چھُنہٕ ژےٚ تور یُن کینٛہہ، مےٚ یُس ژےٚ نِش مقصد اوس، سُہ درٛاو۔ مےٚ یہِ ژےٚ نِش مقصد اوس، سُہ درٛاو۔ ژےٚ چھُے حج کَرُن، سُہ کَرٕ بہٕ پانَے۔ ژےٚ چھے نہٕ سۄ مجبوٗری، یعنی یُس یِم رسم اکھ چھُ، یہِ نِباو بہٕ۔ یہِ مےٚ مقصد اوس، تہِ بنیوکھ ژٕ۔ یُتُے یوت چھُ مقصد اکھ۔ مےٚ کوٚر عرض، تۄہہِ آسیو بوٗزمُت، مےٚ چھُ یہِ دۄیہِ ترٛےٚ لٹہِ ووٚنمُت۔ مدیٖنس منٛز ٲسۍ نفر کینٛہہ، یِمن اوس گژھُن حجس۔ یِمو دوٚپ، آز گژھو أسۍ دوس پانٛژھ شےٚ گژھو حجس۔ حجُک موسم آو، یِمو کوٚر حجس، کوٚرُکھ پونٛسہٕ جمع، کٔرِکھ حوالہٕ چھِ کران أکِس، دوٚپُکھ، أنِو سا وۄنۍ پونٛسہٕ، کٔرِو حوالہٕ، یہِ بناوو أسۍ قٲفلُک سالار تہٕ یہِ خرچایہِ پونٛسہٕ۔ کہِ آز أسۍ کران چھِ، یِم لۄکٕٹۍ لۄکٕٹۍ جوان چھِ، یِمن چھُ گژھان ٹریکنگ گژھُن یا کُن، پتہٕ چھِ یِم کران پوٗل پونٛسہٕ، وَلہٕ سا اَتھ کوٗتاہ لگہِ، ژٕ دِ 1000، ژٕ دِ 1000، ژٕ دِ 1000۔ پتہٕ چھِ أکِس اَتھِ تھاوان، دَپان چھِس، پَکھ سا وۄنۍ خرچٲوزِ ژٕ، پتہٕ دیٖزِ حِساب۔ بنوو یِمو اکھ گروپ اکھ، دوٚپُکھ، پگاہ شامن ہسا ییٖزیو پونٛسہٕ وونٛسہٕ ہٮ۪تھ۔ گوٚو صحیح، درٛاے۔ اکھ نفرا درٛاو، یہِ ووت گرٕ، اتہِ وٕچھِن شُرۍ ودان، پنٕنۍ شُرۍ وٕچھِن ودان۔ أمۍ پرُژھ زنانہِ، دوٚپنس، یِمن کیٛاہ دٔلیٖل؟ سۄ ؤژھٕس تورٕ، دوٚپنس، یِم ٲسۍ ہمسایہِ، اسہِ چھِ ہمسایہِ تہٕ یِمن چھِ شُرۍ، یِم ٲسۍ تِمنٕے سۭتۍ گِنٛدان، یِم چھِ گِنٛدان تِمن سۭتۍ، آسان گِنٛدان۔ یِم آز تہِ ٲسۍ، یِم آیہِ اورٕ ودان ودان۔ یِمن دوٚپ مےٚ، تۄہہِ کیٛاہ دٔلیٖل چھو؟ یِمو ووٚن، ہمسایہِ یِم اسہِ شُرۍ چھِ، تٔمۍ ماجہِ ہسا دیُت پننٮ۪ن شُرٮ۪ن کۄکرٕ سۭتۍ بتہٕ وتہٕ، أسۍ ہسا ژھٕنِن کٔڑِتھ۔ اسہِ تہِ ہسا وَنیو تٔمِس، أسۍ تہِ کھٮ۪مو ییٚتہِ بتہٕ، ژےٚ چھُے آز کۄکُر روٚنمُت، أسۍ تہِ کھٮ۪مو۔ تٔمۍ نسا مون نہٕ، أسۍ ژھٕنِن کٔڑِتھ، اَمے چھِ یہِ ودان۔ أمِس گوٚو بڑٕ سخ، دوٚپُن، ہے، یہِ کوٗتاہ طوٗفانا چھُ، وۄنۍ کوٗتاہ کھٮ۪ہن میٲنۍ یِم پِنٛدکہٕ زٕ، یِم کوٗتاہ کھٮ۪ہن؟ یِمن تہِ دیٖزِ ہا اکھ پیوٗنٛتاہ۔ أمِس روٗد نہٕ آبہٕ تابہٕ کینٛہہ، یہِ ووٚتھ تہٕ گوٚو لڑٲے کرنہِ۔ یِتھ کٔنۍ أسۍ گژھان چھِ، نہ سونٛچان نہ سمجھان تہٕ دِل لیٚکھٕ سۭتۍ سۭتۍ۔ سیٚدیو، ہے، تَلے ژٕ نیر نٮ۪بر، ژےٚ کیٛاہ کوٚرُے میٛانیو شُریو؟ وۄنۍ ییٚمِس أمِس پیوٗ پوٗش تہِ ژھُن أمۍ ؤنِتھ۔ یہِ چھَس بوزان۔ وۄنۍ ییٚلہِ بوٗز أمۍ تہٕ دوٚپنَس، بیٚیہِ ما چھُے وَنُن کینٛہہ؟ اَمہِ کھۄتہٕ کیٛاہ وَنہٕ بہٕ؟ نہ، یُس کھٮ۪ن میٛانیو شُریو کھیوٚو، تِمَن اوس حلال، چانٮ۪ن شُرٮ۪ن اوس حرام۔ وۄنۍ ووت نہٕ مذہبس پٮ۪ٹھ۔ یہِ ووٚتھ سورُے، تہِ کیٛاہ گوٚو؟ چانٮ۪ن شُرٮ۪ن کِتھ کٔنۍ آسہِ حلال تہٕ میٛانٮ۪ن شُرٮ۪ن آسہِ حرام؟ أمِس کۄکرس آوُ جہنم، یہِ چھُ چانٮ۪ن شُرٮ۪ن پٮ۪ٹھ تہِ حلال، میٛانٮ۪ن شُرٮ۪ن پٮ۪ٹھ تہِ حلال۔ دوٚپنس، بوز۔ دوٚپنس، کیٛاہ دٔلیٖل؟ دوٚپنس، بہٕ چھَس مۄنٛڈ۔ کیٛاہ چھَس؟ مۄنٛڈ۔ مےٚ چھُنہٕ زینن وول کٕہٕنۍ۔ مےٚ گٔے 4-5 دۄہ شُرٮ۪ن فاقے۔ 4-5 دۄہ گٔے یِم شُرۍ۔ بہٕ چھَس پٔتلہٕ وٲر کھالان دانَس پٮ۪ٹھ، اَتھ منٛز چھَس ترٛاوان کَنہِ، آب چھَس لَگان، اَتھ منٛز چھَس ترٛاوان کَنہِ، یہِ چھِ گرٛٮ۪کان، اَتھ چھِ گژھان آواز۔ بہٕ چھَس شُرٮ۪ن وَنان، گوٚبریو، تُہۍ کٔرِو فی الحال آرام، ییٖتِس کالَس یہِ بَتہٕ گژھِ تیار۔ تِمَن چھِ کھَسان پۄچھِ ہیوٚتُے نِندٕر۔ وۄنۍ وٲژ اوٚت پٮ۪ٹھ حالت کہِ آز ییٚلہِ مےٚ شُرٮ۪ن ہُنٛد رنٛگ وُچھ، یِمَن وُچھ مےٚ یہِ رنٛگ ڈوٚلمُت، یِمَن لیٚدریومُت۔ مےٚ دوٚپ، اگر نہٕ بہٕ وٕنہِ تہِ یِمَن کینٛہہ کَرٕ، یِم گژھن مٔرِتھ۔ تۄہے منٛز کٲنٛسہِ اوسوٕ تۄہہِ گرِ کٔمِس تام کۄکُر، تۄہہِ ژھُنوٕ سُہ دٲرِتھ مۄردٕ۔ مےٚ تُل، مےٚ شوٗر، مےٚ دوٚپ، مےٚ چھُ بچن ہُنٛد زُو وٕنکیٚس بچاوُن۔ قۄدرٔتی فقہ تہِ چھُ یی ونان، مُردار کھیوٚن چھُ تٔمِس پٮ۪ٹھ حلال، ییٚمِس زندگی ہُنٛد خطرٕ آسہِ۔ مےٚ روٚن یہِ پننٮ۪ن شُرٮ۪ن خٲطرٕ۔ چٲنۍ شُرۍ ٲسۍ میانٮ۪ن شُرٮ۪ن سۭتۍ گِنٛدان، یِم چھِ پرٛٮ۪تھ دۄہ یِوان یور۔ یِمو لوٚگ نیاے، أسۍ تہِ کھٮ۪مو بتہٕ، چوٗنٛکہِ یِمن پٮ۪ٹھ اوس حرام۔ بہٕ ہٮ۪کہٕ ہا نہٕ یِمن مٔکرِو دِتھ، میانٮ۪ن شُرٮ۪ن پٮ۪ٹھ اوس حلال، لذا کٔڑِم یِہوے۔ أمۍ تُج چپاتھ، لٲگِن پانس، بیوٗٹھ پتھر۔ دوٚپُن، پانہ، بہٕ چھُس گژھان حجس، مےٚ چھُ گژھُن حجس، خۄدایس مُلاقات کرنہِ۔ مےٚ چھِ ہمسایہِ، یِم چھِ فاقے، یِم وٲتۍ مُردار کھٮ۪نس پٮ۪ٹھ۔ بہٕ کیٛاہ بُتھ دِمہٕ خۄدایس تَتہِ؟ بہٕ کیٛاہ وَنہٕ خۄدایس ییٚلہِ بہٕ تٔمِس کَرٕ لبیک؟ سُہ وَنہِ نہ مےٚ، ہتا ژےٚ ہمسایہِ اوسُے، ژےٚ کیٛاہ کوٚرُتھ؟ أمۍ تُلۍ یِم حجِکۍ پونٛسہٕ دِتِن أمِس، دوٚپنَس، بیٚیہِ آہو زٲری کٔر، دوٚپنَس، ہے، مےٚ بخش، مےٚ بخش۔ یُتھ نہٕ پگاہ خۄدایَس برونٛٹھ کَنہِ شکایت کَرَکھ، بہٕ منٛدچھِ۔ بیوٗٹھ۔ صُبحن گوٚو نہٕ دوستَن نِش کِہیٖنۍ۔ یِمو ژھونٛڈ، دوٚپنَکھ ٲخرَس، مےٚ چھُنہٕ گژھُن حجَس کِہیٖنۍ۔ یِمَن گوٚو پانہٕ ؤنۍ توٗ توٗ مےٚ مےٚ، یِم ؤتھۍ تہٕ گٔے۔ اورٕ ییٚلہِ یِم واپَس آے، وٲتۍ مدیٖنہٕ تہٕ ژھانٛڈان چھِ أمِس۔ لوٚبُکھ یہِ کَتہِ تام؟ دوٚپہَس، ژٕ وَن، اگر ژےٚ اَسہِ وغٲرۍ حجَس گژھُن اوسُے، بیٚیہِ کُنہِ قٲفلَس سۭتۍ حجَس گژھُن اوسُے، ژٕ ؤنۍ زِ ہا اَسہِ تی، اَسہِ کیٛازِ دیُتُتھ دھوکہٕ؟ یہِ چھُ یِمَن وَنان، ہے، مثلاً، بہٕ نہ گوسُے نہٕ، بہٕ اوسُس گَرِ۔ دوٚپُس، کِتھ کٔنۍ اوسُکھ ژٕ گَرِ؟ اَسہِ وُچھُکھ ژٕ پانَس برونٛٹھ کَنہِ طواف کَران۔ ژٕ اوسُکھ اَسہِ برونٛٹھ کَنہِ طواف کَران۔ اَسہِ وُچھُکھ ژٕ فلٲنۍ جایہِ، اَسہِ وُچھُکھ ژٕ عرفاتَس منٛز، اَسہِ وُچھُکھ ژٕ مُزدلفَس منٛز، اَسہِ وُچھُکھ ژٕ مِناہَس منٛز، اَسہِ وُچھُکھ ژٕ طواف کَران۔ یہِ چھُ قسم یورٕ کَران، بہٕ چھُس نہٕ گوٚمُت، بہٕ اوسُس گَرِ۔ مےٚ چھُنہٕ گوٚمُت۔ پَتہٕ ؤتھۍ یِم، ییٚلہِ أمۍ مونُے نہٕ، یِم ؤتھۍ، مےٚ چھُ اشتباہ، یِم معصوٗمَس نِش گٔیا یا کٲنٛسہِ نِش گٔیا، دوٚپُکھ، ہے، تُہۍ ؤنِو سا، یَتھ کیٛاہ دٔلیٖل چھِ؟ اَسہِ وُچھ یہِ نفر کَران حج، یہِ چھُ وَنان، بہٕ گوٚژھُے نہٕ مکہ۔ دٔلیٖل کیٛاہ گٔے؟ أمۍ روٚٹ یہِ، دوٚپنَس، کیٛاہ سا دٔلیٖل، وَن سا۔ دوٚپنَس، ہے، کِہیٖنۍ، بہٕ گوس نہٕ حجَس۔ دوٚپنَس، ٹھیٖک چھُ، ژٕ گوکھ نہٕ حجَس، ژےٚ کیٛاہ کوٚرُتھ؟ أمۍ ؤنۍ یِہوٚے دٔلیٖل أمِس۔ غالباً معصوٗم اوس۔ یِمو فرموو یِمن، دوٚپُکھ، پوٚز چھُ، ییٚمۍ سُنٛد تہِ چھُ پوٚز، تُہُنٛد تہِ چھُ پوٚز۔ دوٚپُس، کِتھ کٔنۍ؟ یہِ گوٚو نہٕ حجس، چوٗنٛکہِ أمۍ دِتۍ پونٛسہٕ فلٲنۍ زنانہِ، أکِس مۄنٛڈِ۔ تٔمۍ اوٚن شُرٮ۪ن خٲطرٕ کھٮ۪ن چٮ۪ن۔ دوٚپُس، اَسہِ کُس وُچھ؟ دوٚپُس، تۄہہِ وُچھوُن ملٲیکہٕ حج کران۔ تۄہہِ وُچھوُن ملٲیکہٕ حج کران، یُس خۄدایَن سوٗزمُت اوس أمۍ سٕنٛدِ شکلہِ منٛز۔ یُس أمۍ سٕنٛدِ شکلہِ منٛز، تٔمِس اوس تٔمۍ حُکُم کوٚرمُت، أمۍ سٕنٛدِ بدلہٕ کٔرۍزِ حج۔ کیٛازِ؟ ملٲیکہٕ کیٛازِ آو حج کرنہِ؟ ہُہ گٔیو نہٕ، حج گٔیو نہٕ، أمۍ کیٛاہ غلط کریوا؟ ما کریو؟ مقصد یہِ اوس حجس، سُہ کوٚر أمۍ مدیٖنسٕے منٛز پوٗرٕ۔ خۄدایَن دوٚپ، أمِس چھُنہٕ ضوٚرَتھ میون، بہٕ سوزَن بدل کانٛہہ، ثواب دِمہٕ أمِسٕے۔ أسۍ ییٚلہِ حجس نیران چھِ، أسۍ ییٚلہِ 10 کنال ٲسِتھ کٔہِم کنال ہیٚرِ اَنان نیران چھِ، مےٚ ییٚلہِ ٲٹھ پَلو ٲسِتھ بیٚیہِ ٲٹھ پَلو اَننہِ نیران چھُس، بہٕ ییٚلہِ شُرٮ۪ن پنٛنٮ۪ن ساس ساس رۄپیہِ دِوان چھُس کہِ تِمن چھَنہٕ سۄ ضروٗرت آسان، بہٕ کوٗتاہ چھُس سونٛچان میٛانٮ۪ن أنٛدۍ پٔکۍ یِم نفر چھِ، تِمن کیٛاہ دٔلیٖلا چھِ؟ کوٗتاہ چھُس بہٕ سونٛچان؟ پگاہ چھُ قۄربان کرُن، ییٚمِس پِلہِ، أڑۍ کرن پانٛژھ نفر، أڑۍ کرن، ییٚمِس خۄدایَن اوسوٗدٕ حال آسہِ بنوومُت سُہ کرِ۔ کۭتیاہ قۄربان گژھن تِمن ہٕنٛدٮ۪ن گرن یِمن ؤری وادٕ آسن گٔمٕتۍ ماز کھٮ۪نس؟ کۭتیاہ قۄربان گژھن؟ آیا قۄربانس چھِ وُنہِ 2 دۄہ، چھا؟ آیا ییٚلہِ ذی الحج آو، اَسہِ کٔرا پانہٕ ؤنۍ پننِس علاقس اکھ سروے؟ أسۍ وٕچھو ییٚتہِ کم چھِ تِم یِم مستحق چھِ۔ پگاہ کرو أسۍ 10 نفر قۄربان، سُہ قۄربان ماز دِمو نہٕ۔ یا نہ، یِمن چھِ بدل کانٛہہ ضروٗرت، بچن چھُکھ نہٕ فیٖس، گرِ چھُکھ نہٕ تیٖل، گرِ چھُکھ نہٕ توٚمُل۔ آز کرو نہٕ أسۍ کٹھ قۄربان کینٛہہ، آز سۄمبراوو أسۍ پونٛسہٕ دِمو یِمن۔ ییٚتہِ درٛاوا کانٛہہ تیُتھ؟ کیٛازِ؟ کیٛازِ؟ اگر مےٚ ہمسایہِ بۄچھِ چھُ، اگر مےٚ گامس منٛز، یتھ علاقس منٛز کانٛہہ چھُ تیُتھ یُس حقیٖقی معنن منٛز مستحق چھُ، بہٕ کۄس نٮ۪ماز چھُس پران؟ ییٚمہِ عبادت مےٚ دگ تُج نہٕ کِہیٖنۍ، یہِ کۄس عبادت گٔے؟ ییٚمہِ عبادت مےٚ یہِ دٮ۪ماغس منٛز ترٛوو نہٕ کینٛہہ، ژٕے یوت نہ چھُکھ نہٕ یتھ دُنیاہس منٛز بسان، ییٚتہِ ہا چھِ واریاہ بسان تِم یِمن چٲنۍ ضروٗرت چھِ۔ ییٚمۍ نہٕ یہِ ترٛٲو، یہِ کُس انسان چھُ؟ عبادت چھِ کرٕنۍ انسانس، حیوانس کیٛاہ چھُ کرُن؟ تۄہہِ چھُو وٕچھمُت کانٛہہ گُپن عبادت کران، نٮ۪ماز پران؟ یہِ چھُے کتھا، پٔرۍتن یا مہ پٔرۍتن، یہِ چھُے کتھا۔ ییٚلہِ نہٕ سانیو عبادتو أسۍ انسان بنٲے، اَسہِ کُس بنایہِ انسان؟ خۄدایَن ووٚن، مےٚ اوس مقصد اور یِنس، ژٕ بنکھ انسان، ژٕ بنیوکھ أتی، وۄنۍ کیٛاہ چھُ یورٕ کرُن؟ مسلہٕ چھُنہٕ کینٛہہ۔ آ، حج سُہ کرٕ بہٕ پانے، سُہ سوزٕ بہٕ پانے۔ انسٹیوشن بنوو خۄدایَن، یہِ انسٹیوشن کوٚرُن قٲیِم، اتہِ بنن انسان۔ ییٚمہِ ساتہٕ سید الشہداہن وُچھ، انسٹیوشن گوٚو تِمن حوالہٕ ییٚتنس حیوان پروری گژھِ۔ تٔمۍ دوٚپُن، بہتر چھُ انسٹیوشن بچاوُن، مےٚ چھُنہٕ اتہِ طواف کرُن، بہٕ بچاوَن انسٹیوشنٕے۔ یتھ مسلمانن امام بنہِ خانہ کعبس منٛز سُہ، یُس مسلمانن مارنہٕ خٲطرٕ رۄپے دِیہِ، امام حسینس چھُنہٕ سُہ حج قبوٗل کِہیٖنۍ۔ آز غزہس منٛز قتلِ بدر یِمن مسلمانن کران، یِم اتہِ حاج حرمین شریفینس پٮ۪ٹھ چھِ، یِم پگاہ اتہِ امام یِمن بنان چھِ حاجن اتہِ، تِم کم؟ تِم چھِ ونان، اگر یِمن متعلق کتھ کرو کتہِ؟ خانہ خۄدایس منٛز، یہِ چھُ بوٚڑ بدعت، یہِ چھُ حرام۔ یہِ أسۍ چھِ تیٚلہِ کتھ کران ییٚلہِ اکھ جماعتھا حج ترٲیِتھ ژٔج۔ اگر تٔمۍ تہِ تمہِ دۄہ سرنڈر کریو تہٕ بیٚیہِ چھُو أتھۍ حج کرنہِ، آز آسہِ نہٕ کٕہٕنۍ کتھ کران۔ مران ٲسۍ، مران ٲسۍ، ادٕ اوٗرۍ۔ مُمکِن چھُ أسۍ تہِ آسو ونان، امام مکان فرمو، اتھ پٮ۪ٹھ گژھِ نہٕ کتھ کرٕنۍ کینٛہہ، یہِ چھُ فتنہٕ، أسۍ تہِ آسو نہٕ کتھ کران کِہیٖنۍ۔ اسہِ چھُ سُہ اکھ لۄکٕٹ جماعتھا وٕچھمٕژ، ییٚمۍ عینہِ وقتس پٮ۪ٹھ ییٚمہِ ساتہٕ حجُک احرام گنٛڈُن اوس، تٔمۍ ترٛوو حجی أتی تہٕ درٛاو۔ دوٚپنکھ، یتھ حجس یزید امام بنہِ، حسین ہیٚکہِ نہٕ سُہ حج کٔرِتھ کینٛہہ۔ یتھ منٛز انسٹیوشنٕے ختم گوٚو، مےٚ کیٛاہ چھُ وۄنۍ کرُن؟ تٔمۍ تُج بیٛاکھ اکھ تحریٖک اکھ، تٔمۍ تُل بیٛاکھ اکھ کتھا اکھ کہِ ؤلِو سا مےٚ کٔرِو یٲری۔ کمہِ خٲطرٕ چھِ یٲری کرٕنۍ؟ خانہ کعبہٕ چھُ بچاوُن۔ خانہ کعبہٕ چھُ بچاوُن۔ آز خۄدا بہتر زانان، مےٚ چھَنہٕ پتہ 50 لچھ چھا، 30 لچھ چھا۔ یِم چھِ سٲری، یِم کرن پگاہ خانہ کعبس گتھ۔ ہُتہِ آسن ٹوٗر ہٮ۪تھ تِم معصوٗم، اسہِ دیٖتو بتہٕ پھوٚلہ، أسۍ کھٮ۪مہو شام۔ 30 لچھ چھِنہٕ، 30 لچھ جانور گژھن قۄربان۔ تتہِ چھِ تِم تہِ، یِمن ہفتہٕ واد گٔے، تِمن چھُنہٕ بتَے بِچارٮ۪ن، تِمن چھُنہٕ کھٮ۪نٕے، مازٕچ چھَنہٕ کتھٕے۔ تِمن چھِ سۄمبراوان أکِس جایہِ، دپان چھِکھ، ییٚتنَس دِمو بتہٕ۔ پتہٕ چھِ تٔتھۍ جایہِ لگاوان بم، تٔتھۍ جایہِ لگاوان بم۔ یہِ ماز کوٚت گژھِ؟ ییٚمہِ ساتہٕ یِم چیٖز گژھن، خۄداے چھُ پنُن نظرِ عنایتٕے تُلان، دَپان، یہِ چھُ سرکس اکھ، یہِ چھُ اکھ کیٛاہ تام ٹوٗرِسٹ اکھ گٔمٕتۍ یِم اور۔ یوٗت گوٚو بے حٮ۪س مُسلمان، یوٗت درٛاو سُہ مکتبن نٮ۪بر، أتھۍ سرزمیٖنہِ پٮ۪ٹھ، یتھ سرزمیٖنہِ پٮ۪ٹھ 23 ؤرین پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن جنگ لٔڑۍ، بُت خانہٕ مۄکلٲیِن، شراب خانہٕ کٔرِن ختم، فسادٕکۍ مرکز وٕڈٲیِن، تتھ منٛز آیہِ آز بیٚیہِ تی۔ ہو چھُ پران، تٔمِس چھِنہٕ گرینٕے، تٔمِس چھِنہٕ گرینٕے۔ منع چھُ خانہ کعبس منٛز فلسطینٕچ کتھ کرٕنۍ۔ منع چھُ۔ کتھ خانہ کعبس منٛز؟ یُس درس دِوان چھُ مظلوم پروری ہُنٛد۔ یہِ حج کتھ لوٚگوٕ؟ اتھ حجس منٛز درٛاو کیٛاہ؟ یِم چیٖز چھِنہ وٕچھِنۍ۔ وۄنۍ اور گٔژھتن کانٛہہ یا متہٕ گٔژھتن کانٛہہ، یہِ چھِ کتھا چھِ۔ انسان بنہِ نہٕ اتہِ کینٛہہ۔ کیٛازِ یِم گٔے، تِمن چھَنہٕ گۄڈٕ پتہٕے أسۍ کیٛازِ گٔے۔ وۄنۍ ییٚلہِ اتہِ ماحولس منٛز آیہِ نہٕ ییٚمہِ سۭتۍ تِم ٹھیٖک گژھن، سُہ چھُنہٕ اتہِ کِہیٖنۍ۔ وۄنۍ چھُ یہِ چھِ کتھا، وۄنۍ چھُ بِزنِسا کرُن۔ یہِ حج کوٚر نامنظوٗر سیدو، دوٚپُن، یتھ منٛز چھَنہٕ تحوُلٕے کانٛہہ، یتھ منٛز چھَنہٕ چینجی کانٛہہ۔ یِم یورٕ یِوان، یِم گژھان گرٕ، یِم کران غٲر شرعی کامہِ، مےٚ کیٛاہ چھُم اتھ کرُن؟ چھٔلِتھ چھٔکِتھ نیران یورٕ، بیٚیہِ گژھان تَتہِ گندگی منٛز بیٚیہِ تی۔ مےٚ کیٛاہ چھُم اتھ حجس کرُن؟ اگر نہٕ سید الشہداء حج ترٛایہِ، اگر نہٕ سید الشہداء حج ترٛایہِ تہٕ کوفہٕ گژھِ سُہ جنگ لڑنہِ، ییٚمۍ خانہ کعبٕچ عظمت بچٲو، خانہ کعبُک مقصد ییٚمۍ بچوو، واللہ باللہ تاللہ، أسۍ تہِ آسو آز تِمنٕے سۭتۍ تِتھَے کٔنۍ کتھ کران، یِتھ کٔنۍ تِم کتھ کران چھِ۔ کُنے جایہِ آسہِ نہٕ غٲرت کینٛہہ، کُنے جایہِ آسہِ نہٕ۔ واریاہو کٔرۍ سوال، دوٚپُکھ، ہے، تُہۍ کیٛاہ چھِو ونان؟ خانہ کعبس چھَنا عظمتھٕے؟ خانہ کعبس چھُنا مقامٕے؟ تُہۍ کٔرِو اشکال سید الشہداہس پٮ۪ٹھ۔ دوٚپُس، ژےٚ کِتھ کٔنۍ ترٛووُتھ حج أتی؟ وٲجِب کٲمٕے ٲسٕے۔ آز چھُ بہتریٖن وقت تِمن جواب دِنہٕ خٲطرٕ کہِ امام حسینن ترٛوو حج اَمی۔ یہِ آز گژھان چھُ، تۄہہِ چھُو یِم پننہِ قبیٖلٕکۍ، پننہِ زٲژ ہٕنٛدۍ، یِم چھِ عرب، تُہۍ چھِو عرب، اگر نہٕ وۄنۍ مُسلمان اسلام چھُ کُنہِ جایہِ، یِہِنٛدۍ شُرۍ چھِ یِم زٲلِکھ زِندَے، زِندَے زٲلِکھ۔ تۄہہِ کیٛاہ کوٚروٕ؟ تۄہے دُنیہٕکۍ مُسلمان آیہِ یور، بیٚہنٲیزیوکھ، واز پٔرزیوکھ، پننٮ۪ن پننٮ۪ن علاقن منٛز کٔرزیو یِمن مظلوٗمن ہٕنٛز، یُتُے یوت ؤنۍزیوکھ، یُتُے یوت ؤنۍزیو۔ امام کعبہ چھُ اوترٕ مِنت تھاوان ییٚتہِ کٮ۪ن مُسلمانن پٮ۪ٹھ، برِ صغیٖر کٮ۪ن مُسلمانن پٮ۪ٹھ، ییٚلہِ اوترٕ جنگی حالت گٔے، میٖڈیاہن تُل تِتھ کٔنۍ کہِ کیٛاہ سا امام کعبہن ہسا کوٚر دُعا کمن خٲطرٕ؟ ییٚتہِ کٮ۪ن مُسلمانن خٲطرٕ۔ خوب، ژےٚ أتی ہمساے چھی، تِمنٕے کٔرۍزِ۔ یور کوٚت واژیوکھ ژٕ؟ ییٚتہِ کیٛاہ اوس؟ ژٕ کٔرۍزِ تِمن، یِمن صبح پٮ۪ٹھٕ شام تام 100، 150، 200 نفر پرٛٮ۪تھ دۄہ مارنہٕ یِوان چھِ۔ ییٚتہِ نہ کٲنٛسہِ نہ گرٕ روٗد، نہ کٲنٛسہِ۔ تِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ چھِ آوارٕ۔ اوترٕ درٛاے اکھ کلپ، موج چھِ بچس پکناوان نِوان، پٮ۪ٹھٕ ترٛووُکھ بم، دۄشوے موٗدۍ۔ کتھ گٔیا کُنہِ کِنۍ؟ زٕہٕنۍ نہٕ۔ یہِ چھا اسلام؟ یہِ چھا دیٖن؟ اَمے خٲطرٕ چھا رسول خدا صلی اللہ علیہ وسلم 23 ؤرین کنِکۍ رٹان، ناسزا پران، جنگ کران، پتہٕ بے حِس انسان گژھان تربیت دیٖن کِس ناوس پٮ۪ٹھ؟ یہِ کُس دیٖن چھُ؟ مقصد ییٚلہِ مۄکلیو، سورُے مۄکلیو۔ مقصد کیٛاہ چھُ؟ انسان بناوُن۔ انسان بغٲر چھُنہٕ کِہیٖنۍ۔ اگر نہٕ یِم چیٖز بٔنِتھ انسان بنیو، جنت ترٲیِو تُہۍ اورٕ یور، تٔمِس گوٚو زُو نیرُن سیوٚد۔ کالانعام بل ہم اضل۔ کالانعام بل ہم اضل۔ یِہوٚے سید الشہداء علیہ الصلوۃ والسلام چھُ نیران مدیٖنہٕ منٛز۔ یہِ تہِ چھُ مےٚ تۄہہِ واریاہ لٹہِ ووٚنمُت، بوٗزمُت تہِ آسیو باقین جاین نِش۔ تِم چھِ نیران، اتہِ چھِ وٕچھان أکِس غۄلامس، حبشی غۄلاما چھُ، أمِس چھِ وٕچھان ژوٚٹ کھٮ۪وان۔ أمِس چھِ ژوٚٹ برونٛٹھ کنہِ، پتہٕ چھِ یِوان یہِ ژوٚٹ کھیوٚن۔ أمِس چھُ برونٛٹھ کنہِ ہوٗن بِہِتھ، نجس العین۔ اگر تُہۍ تمام وٮ۪تھ تُلِو، یہِ ترٲیِو ہوٗنِس پٮ۪ٹھ، ہوٗن گژھِ نہٕ پاک کِہیٖنۍ۔ ہوٗنۍ سٕنٛدِس شاہس چھِ الگ احکام، چھا؟ ہوٗن اگر کُنہِ بانس شاہ دی، اگر یہِ ہوٗن لیٚیہِ بانس، اتھ چھِ احکام الگ۔ اگر ہوٗن کُنہِ بانہٕ منٛزٕ آب چیٚیہِ، اتھ چھِ الگ احکام۔ اگر کینٛہہ ہوٚکھ چیٖز کھیٚیہِ، اتھ چھِ الگ احکام۔ نجس العین چھُ یہِ۔ مگر بنومُت کٔمۍ چھُ؟ خۄدایَن۔ ژٕ چھُکھ اِنسان، یہِ چھُ حیوان۔ ژےٚ تہٕ أمِس گژھِ فرق گژھٕنۍ، ضروٗری گژھِ فرق گژھٕنۍ۔ یہِ یی ژےٚ لارنہٕ تہِ، یہِ کرِ ژےٚ پٮ۪ٹھ مُختٔلِف آواز تہِ، یہِ یی ژےٚ ہُپٲرۍ یَپٲرۍ۔ مگر ژٕ چھُکھ نا اِنسان، ژٕ تہِ ییٚلہِ أمِس ہیوٗ بَنَکھ، تیٚلہِ کیٛاہ فرق چھِ؟ سید الشہداء چھُ علیہ الصلوۃ والسلام مُشاہدٕ کران، یہِ حبشی چھُ، یہِ چھُ یِوان ژوٚٹ کھٮ۪نہِ، أمِس چھُ برونٛٹھ کنہِ ہوٗن بِہِتھ۔ یہِ ہوٗن چھُ أمِس وٕچھان، یہِ چھُ أمِس وٕچھان۔ یہِ اِنسان چھُ ہوٗنِس وٕچھان، ہوٗن چھُ اِنسانَس وٕچھان۔ حبشی چھُ أکِس دۄن مِنٹَن أمِس پٮ۪ٹھ نظر کران، یہِ چھُ تُلان پَنٕنۍ ژوٚٹ، ترٛاوان چھُ ہوٗنِس، ہوٗن چھُ کھٮ۪وان۔ امام حسین علیہ السلام ییٚلہِ وٕچھان چھُ، امام حسین چھُ دوران گژھان أمِس حبشیَس، تُلان چھُس تھوٚد، دَپس، "مےٚ وَن، ژےٚ کیٛاہ کوٚرُتھ؟" یہِ چھُ تورٕ عرض کران، "یابنَ رسول اللہ، غلطی گٔے مہٕ؟" نہ، مےٚ وَن، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ ژےٚ کیٛازِ کوٚرُتھ یہِ؟ یۄس چٲنۍ حالت چھِ، ژےٚ چھی، مےٚ باسان، سیر ژوٚٹا چھے نہٕ ژےٚ بنان کِہیٖنۍ۔ ژٕ چھُکھ یہِ اکھ پیوٗنٛتاہ کھٮ۪وان، ژےٚ چھے اَمہِ سۭتۍ یَڈ گژھان۔ ژےٚ تُجِتھ یہِ دِژٕتھ ہوٗنِس، یہِ کیٛاہ دٔلیٖل؟ عرض کوٚرنَس، یابنَ رسول اللہ، ییٚلہِ مےٚ ژوٚٹ بیوٗٹھ کھٮ۪نہِ، یہِ بیوٗٹھ برونٛٹھ کَنہِ مےٚ۔ مےٚ ییٚلہِ أمۍ سٕنٛدٮ۪ن أچھَن پٮ۪ٹھ نظر پیٚیہِ، مےٚ باسیو، یہِ چھُ میٛانہِ کھۄتہٕ بۄچھِ ہوٚت۔ یہِ چھُ اکھ غۄلام، حبشی غۄلام۔ تہٕ مےٚ ووٚن، میٛٲنۍ ضمیٖرن دیُت نہٕ اجازت کینٛہہ۔ ژٕ چھُکھ اِنسان، ژٕ کھٮ۪کھ ژوٚٹ، جانور روزِ فاقہٕ۔ امام حسین روٚٹ نالہٕ مٔتی۔ فرمونس، یہِ چھُ سُہ، یہِ أسۍ یژھان چھِ۔ یہِ اِنسان چھُ سُہ، یُس یژھان چھُ۔ یہِ دیٖن، یِم 124,000 پیغمبر چھِ آمٕتۍ یی بناونہٕ خٲطرٕ۔ امام حسین درٛاو، گوٚو أمۍ سٕنٛدِس مٲلکس، دوٚپنس، یہِ کٕنہٕ ہا نہٕ مےٚ۔ ہیوٚتُن مٔلۍ، ژھُنُن آزاد کٔرِتھ۔ یتھ باغس یہِ رٲچھ اوس، سُہ باغ ہیوٚتُن مٔلۍ، سُہ کوٚرنس ہدیہِ، دوٚپنس، یہِ گٔے ژےٚ میانہِ طرفہٕ۔ کیازِ؟ ژٕ چھُکھ سُہ یُس اسلام یژھان۔ امام حسین ووٚن نہٕ تٔمِس، ییٚتنس تھٲیِتھ اتھٕ، ییٚتنس تھٲوتھ اتھٕ کِنہٕ اتھٕ ترٛٲوِتھ بۄن۔ نماز کِتھ کٔنۍ پٔرٕتھ؟ ولا الضالین پوٚرتھٕ کِنہٕ ولا الذالین پوٚرُتھ؟ تکبیرۃ الاحرام وِزِ کھٲلۍ تہٕ اتھٕ ییٚتنس کِنہٕ یوٚتنس؟ وضو کرنہٕ وِزِ اوسُے یورٕ آب ترٛاوُن کِنہٕ؟ یِم سوالٕے کٔرنس۔ سوال گوٚس یُتُے کہِ ژےٚ لٔجی پتہ یہِ ہوٗن چھُ بۄچھِ ہوٚت؟ ژےٚ آیہِ اِنسٲنیت، ژےٚ ترٛٲوٕتھ أمِس ژوٚٹ۔ أسۍ چھِ ییٚتنَس ییٖتیٛاہ، أسۍ کۭتیٛاہ چھِ ییٖتیٛاہ؟ یہِ جذبہٕ کۭتیٛاہَن منٛز چھُ؟ أسۍ اگر ہوٗنۍ وٕچھو کِنہٕ توتہِ برایہِ خۄدا لَتھٕے دِموس۔ سانہِ اَتھِ کۭتیٛاہَن چھُ خٲر واتان؟ یہِ چھُ اکھ طرزِ حیات۔ میانیو عزیٖزو، اَسہِ نِش چھِ یِم توقع۔ أسۍ چھِ وَنان، أسۍ ہسا چھِ ییٚمہِ مکتبٕکۍ شٲگِرد۔ لُکھ چھِ اَسہِ یِتھ کٔنۍ وٕچھان۔ اَسہِ منٛز چھُنہٕ کٕہٕنۍ نیران تیُتھ۔ پگاہ ییٚلہِ اَسہِ امام حسین برونٛٹھ کَنہِ یی، پَتہٕ دَپہِ سُہ، "ؤنِو، تۄہہِ کیٛاہ گوٚو؟" أسۍ کیٛاہ جواب دِمو تٔمِس؟ پگاہ ییٚلہِ حضرت زہرا برونٛٹھ کَنہِ یی، دَپہِ، "مےٚ دِتۍ سٲری۔" کیٛازِ؟ اِنسان بناوٕنۍ گٔے بنٛد۔ مےٚ کھُلوو اکھ مکتب اکھ الگ، مےٚ دِتۍ فریاد راتس۔ مےٚ کٔر گرٕ پتہٕ گرٕ سارنٕے خٲہِش، تَلا ییٖتو یُتھ نا اِنسان سٲزی گژھِ بنٛد۔ بہٕ چھَس یژھان اِنسان بناوٕنۍ، تۄہہِ کیٛاہ کوٚروٕ؟ جواب کیٛاہ دِموس؟ أسۍ حظ ٲسی نٮ۪ماز پران، پتہٕ حظ ٲسی وٕچھان کھۄرن کوٗتاہ روزی پانہٕ ؤنۍ فٲصلہٕ، حنفی چھِ یِتھ کٔنۍ ونان، شٲفی چھِ یِتھ کٔنۍ ونان۔ أسۍ لٔگۍ أتھۍ سۭتۍ۔ اوٚت پٮ۪ٹھ ووت گرٕ پتہٕ قصہٕ کہِ اَسہِ چھَنہٕ نہ پتہ رسوٗلِ خۄداے کِتھ کٔنۍ اوس وضوٗ کران، نہ چھِ اَسہِ پتہ رسوٗلِ کِتھ کٔنۍ اوس نٮ۪ماز پران۔ یہِ چھَنہٕ اَسہِ پَیی۔ ہُتہِ چھُ وَنان، یِتھ کٔنۍ بہٕ چھُس وَنان، تِتھَے کٔنۍ اوس پَران، بہٕ چھُس وَنان، یِتھ کٔنۍ بہٕ چھُس وَنان، تِتھَے کٔنۍ اوس پَران۔ ییٚلہِ کہِ رسوٗلِ خۄدا ملأ عامَس منٛز نٮ۪ماز پَران ٲسۍ۔ اَتھ مکتبس منٛز بَنے اِنسان۔ کَتھن۔ وَتھ کیٛاہ چھِ؟ وَتھ چھِ سُے سید۔ وَتھ چھِ سُے واپس پھیرُن۔ توٗبوٗ، توبہٕ کٔرِو، واپس یِیِو، واپس یِیِو۔ تِمن کٔرِو، تِہنٛدٮ۪ن دامنن کٔرِو تھپھ، یِم حقیٖقی معنان منٛز دیٖن سمجھن وٲلۍ چھِ۔ یِم حقیٖقی معنان۔ تِہنٛز زندگی وٕچھِو تُہۍ، وٕچھِو تُہۍ کیُتھ بٔنِو۔ دُنیا چھُ وٕنکیٚس تشنہٕ۔ اَسہِ بَنہِ نا کُنہِ جایہِ کانٛہہ جماعتھا، کانٛہہ نفرا، یُس یَتھ اِنسٲنیتَس بالہٕ بَٹھِ لاگہِ؟ قحط چھُ یِہُنٛدُے۔ أسۍ چھِ مکتبۂ سید الشہداہٕکۍ عزادار۔ أسۍ چھِ وَدوٕنۍ۔ أسۍ چھِ فخر زانان پانَس کہِ أسۍ چھِ أکِس مظلوٗمَس وَدان۔ نۄمن چھِ گژھان اکھ اُمید پٲدٕ، نۄمن ترِ فِکرِ مظلوٗمیت کیٛاہ گٔے۔ یِمن ترِ فِکرِ ماجہِ ییٚلہِ 10 گبر مارن، تٔمِس ماجہِ کیٛاہ آسہِ دُنیا گوٚمُت۔ یِمن ترِ فِکرِ۔ یِمن اگر ونو، یِم ہٮ۪کن یٲری کٔرِتھ، کران تہِ چھِ وٕنکیٚس۔ امے مکتبٕکۍ شٲگِرد، امے مکتبٕکۍ پیروکار چھِ تِم، یِمن راتس نِندٕر دٔزمٕژ چھِ۔ مقام معظم رہبری، خۄدا تھٲیِن تِمن پرٛٮ۪تھ شرٕ نِش محفوٗظ۔ تٔمۍ سٕنٛدۍ یِم سٲری یِم اولاد، یِم شٲگِرد، یِم کتھ چھِ لٔگمٕتۍ؟ اکھ مُلک گوٚو قۄربان فقط اکہِ چیٖز خٲطرٕ۔ أکِس مُلکس پٮ۪ٹھ چھِ سینکشن، تتھ چھِ مُختٔلِف مُشکِلات، فقط امہِ خٲطرٕ ژٕ مہٕ وَن اسرائیل چھُ ظُلم کران، یہِ مہٕ وَن ژٕ کینٛہہ۔ ژٕ مہٕ وَن فلسطیٖن چھُ مظلوٗم کِہیٖنۍ۔ خوٗب، ادٕ کُس وَنہِ؟ یہِ وَنہِ نہٕ امیر المومنس کُس جواب دی؟ یہِ وَنہِ نہٕ امام زمانس کُس جواب دی؟ یہِ وَنہِ نہٕ جناب زہراہس کُس جواب دی؟ اُمید چھِ یِژٕے یٲژ۔ یہِ چھِ بالکل کُنہِ دُرایہِ وغٲرِ۔ اُمید چھِ یِژٕے یٲژ، یِم تہِ حضرت زہرا سلام اللہ علیہا سٕنٛدِ مکتبٕکۍ چھِ، تِمنٕے نِش چھُ اُمید، تِم ہٮ۪کن یَتھ دُنیاہَس کینٛہہ کٔرِتھ۔ اُمید چھُ تۄہہِ پٮ۪ٹھ۔ اُمید چھُ تۄہہِ یِم دٔگۍ تُلان چھِ، اُمید چھُ تۄہہِ یِم وَدان چھِ، اُمید چھُ تۄہہِ پٮ۪ٹھ یِم عزادٲری کران۔ دُنیاہَس چھُ اُمید تۄہہِ پٮ۪ٹھ، تُہۍ کٔرِو کینٛہہ۔ تۄہہِ چھُو محرم یِنہٕ وول، تۄہہِ گوٚو أزکہِ پٮ۪ٹھ محرم شروٗع۔ أسۍ چھِ وَنان کوٚن لوٚگ محرمس از شہادت مسلم ابن عقیل۔ یِژھ شخصیت کہِ امام حسینن ووٚن، یُتھ ہیوٗ چھُنہٕ مےٚ اہلِ بیتو منٛز کٕہٕنۍ۔ یُسن بہٕ پنُن سفیٖر بناوان، یُتھ ہیوٗ چھُنہٕ اہلِ بیتو منٛز کٕہٕنۍ۔ ابن زیادس برونٛٹھ کنہِ ییٚلہِ استاد گوٚو، تِم کلام کٔرِن کہِ ابن زیادن، ییٚلہِ کٲنٛسہِ نہٕ پتہٕ کتھ تگہِ کرٕنۍ، سُہ چھُ پتہٕ لیٚکھٕ ژاران۔ ابن زیادن پٔرۍ ناسزا مسلم ابن عقیلس۔ أسۍ چھِنہ سٲری پننٮ۪ن پننٮ۪ن علاقن، پننٮ۪ن پننٮ۪ن گرن امام حسین مکتبٕکۍ سفیٖر؟ اَسہِ چھُنہ تی کرُن؟ أسۍ کٕنوون نہٕ امام حسین کینٛہہ، أسۍ کٕنوون نہٕ کینٛہہ۔ أسۍ کرو نہٕ سۄ کٲم ییٚمہِ سۭتۍ امام حسینُن سر نعوذ باللہ بۄن گژھِ۔ یِتھ کٔنۍ مسلم ابن عقیلس ووٚنُکھ۔ تٔمۍ ووٚن، دوٚپُن، میون سر ؤتھِن مگر امام حسین۔ پتہٕ ووٚدُن۔ دَپَس، آ، وۄنۍ چھُکھ ژٕ کھۄژان۔ کیٛازِ؟ ژےٚ وٕچھِتھ وۄنۍ شمشیر تہِ، ژےٚ وٕچھتَن قٲتِل تہِ، ژےٚ وٕچھُتھ دربار تہِ، وۄنۍ چھُکھ کھۄژان۔ دوٚپنَکھ، نہ، بہٕ چھُس نہٕ کھۄژان۔ ژےٚ باسے موت أتۍ ژےٚ نزدیٖک۔ ژٕ اوسُکھ وٕنیُک تام حکوٗمت چہِ کَتھٕ کَران، ژٕ اوسُکھ وٕنیُک تام کیٛاہ، وۄنۍ توٚرُے ژےٚ فِکرِ، وۄنۍ ہٮ۪کَکھ نہٕ ژٕ کینٛہہ کٔرِتھ، وۄنۍ چھُکھ ژٕ وَدان، یعنی ژٕ کھوٗژُکھ۔ تورٕ فرمووُکھ، نہ، بہٕ چھُس نہٕ مرگَس کھۄژان، مےٚ چھُ نامہٕ سوٗزمُت پنٛنِس بٲیِس حسینَس۔ مےٚ چھُ تٔمِس ووٚنمُت، میانہِ آگہٕ وَلہٕ، نۄم چھی تیار، نۄم چھی تیار۔ سُہ چھُ پنٕنۍ شُرۍ بٲژ ہٮ۪تھ درٛامُت تۄہہِ کُن۔ مےٚ لوٚگ دھوکہٕ۔ بہٕ کِتھ کٔنۍ سوزٕ وۄنۍ تٔمِس خبر، دَپَس، میانہِ آگہٕ نۄمو دیُتُے دھوکہٕ، اور ییٖزِ نہٕ کینٛہہ۔ یِم مارنَے شُرٮ۪ن، یور ییٖزِ نہٕ کینٛہہ۔ کیٛازِ بہٕ روٚٹہَس، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ کِہیٖنۍ۔ بہٕ چھُس أتھۍ وَدان کہِ سید الشہداء چھُ پَکان۔ یُتھ نہٕ نعوذ باللہ أسۍ تہِ تیُتھ دھوکہٕ دِمو۔ أسۍ سَمو ییٚتنَس، کَرو امام حسین دَپہِ، مےٚ چھِ تیار گٔمٕتۍ یار و یاور۔ پَتہٕ ییٚلہِ پَکہِ یوکُن، ییٚتہِ نیرنَس قٲتلٕے نعوذ باللہ۔ سٮ۪ٹھاہ ووٚد مسلم ابن عقیلن، سٮ۪ٹھاہ ووٚد۔ فقط اوس نظر کران، ییٚلہِ پُشتہِ بامس پٮ۪ٹھ تہِ کھولُکھ، دوٚپنکھ، "بہٕ پرٕ زٕ رکعت نٮ۪ماز۔" ژٕ پر ٲٹھ رکعت نٮ۪ماز، چٲنِس اتھ گژھِ نہٕ کِہیٖنۍ۔ تتہِ تہِ تُلِن اتھٕ زٕ، "خدایا، یہِ کتھ واتناو تہٕ کُنہِ پٲٹھۍ حسینس۔ کوفہٕ درٛٲے بے وفا، کوفہٕ درٛٲے بے وفا۔" امام مسلمس ٲسۍ پنٕنۍ اولاد تِمن سۭتۍ، یِم کربلاہس منٛز شہیٖد، مگر تٔمِس ٲس فقط فکر پننِس وقتہٕ کِس امام سٕنٛز، پننِس وقتہٕ کِس امام۔ خۄدا کٔرنو مےٚ سان نصیٖب زیارت کوفہٕ۔ ییٚلہِ گٔژھِو تتھ مزارس پٮ۪ٹھ، أکِس غریٖب سُنٛد، غریٖب الوطن اوس، مسافر اوس، روتلہِ اوس پھیران کوچہِ پتہٕ کوچ، کٕہٕنۍ اوس نہٕ دروازٕ ترٛاوان، کٕہٕنۍ اوس نہٕ دروازٕ ترٛاوان۔ تیوٗتاہ اوس ٹوٹھ امام حسینس۔ ییٚلہِ امام حسین کُنُے زوٚنُے روٗد، اکھ فریاد دیُتُن مسلمس۔ دوٚپنس، "یا مسلم، کتہِ ترٛٲوٕتھ نِندٕر؟" تیوٗتاہ وفادار اوس۔ توسل کرو أمۍ سٕے کُن، غریٖبِ کوفس کُن۔ دیو أمۍ سٕنٛدِ برکت، خۄدا کرِ سانٮ۪ن گۄناہن گُزران۔ امام حسینن ترٛوو سورُے کینٛہہ، حج ترٛووُن۔ اما عزیزن، اکھ سبق، اکھ حقیقی حج کیٛاہ گوٚو، سُہ ہووُن اَسہِ۔ لُکھ ٲسۍ آوٕرۍ حج کرنس منٛز، امام حسین درٛاو۔ اما ییٚمہِ ساتہٕ عاشورہ ووت، ییٚلہِ عاشورہ ووت، اکھ عجیٖب غریٖب حجا گوٚو کربلاہس منٛز۔ تِم تمام اعمال یُک اکھ حٲج حجس دوران انجام یِوان چھُ، یِمو ساروِیو دِتۍ تِم انجام، ساروِیو دِتۍ انجام۔ یِتھ کٔنۍ حٲج طواف کران چھِ، یِتھے کٔنۍ ٲسۍ یِم اصحاب امام حسینس طواف کران، یِتھے کٔنۍ، برابر یِتھے کٔنۍ۔ یِتھ کٔنۍ حٲج شۄنٛگان چھُ، یِتھے کٔنۍ شۄنٛگۍ یِم تہِ۔ حقیٖقی معنان منٛز کعبہٕ کیٛاہ گوٚو؟ حقیٖقی معنان۔ خۄدا کٔرنو مےٚ سان نصیٖب۔ یہِ روزِ عرفہ کٔرِو تُہۍ کربلاہس منٛز۔ رٮ۪وایت چھِ، صبح روزِ عرفہ خۄدا ییٚلہِ نظر کران چھُ، أمِس چھِ مہمان پنٕنۍ آسان عرفاتس منٛز، مگر گۄڈٕنِچ نظر چھُ یہِ کران مظلوٗمِ کربلا سٕنٛدٮ۪ن زٲیرن۔ یِم زٲیِر چھِ آسان اتھ قبرِ کران گتھ۔ خۄدایا، یِمن چھا خٲصیت کینٛہہ؟ دپان، آ، یِم چھِ درٛامٕتۍ بچاونہِ کعبس۔ بہٕ کرٕ پتہٕ بیٛاکھ نظر، یِم مےٚ چھِ آمٕتۍ مہمان۔ مگر نۄم چھِ مُہِم۔ خۄدا کٔرِن نصیٖب اَسہِ سارنٕے۔ روزِ عرفہ آسو امام حسینس قبرِ پٮ۪ٹھ، پتہٕ آسو گتھ تتھ دِوان أنٛدۍ أنٛدۍ۔ کربلاہس منٛز چھِ واریاہ کینٛہہ چیٖز یِوان۔ تۄہہِ پیٚیو أکِس أکِس صحابی سُنٛد طواف تہِ یاد، تۄہہِ پیٚیو أکِس أکِس صحابی سُنٛد لبیک پرُن تہِ یاد، تۄہہِ پیٚیو تِمن تمام مظلوٗمن ہٕنٛدۍ تِم چیٖز یاد، تِمو کتہِ کوٚر وقوٗف، تِم کتنس دورے، سعی کتنس کٔرٕکھ۔ تُہۍ وٕچھِو، انشاءاللہ، ییٚلہِ تُہۍ گٔژھِو، تُہۍ وٕچھِو خیمہٕ گاہ پٮ۪ٹھٕ قتل گاہ تام دۄیو نفرو، یِمو سعی و صفا و مروہ کٔر۔ اکھ مظلوٗمِ کربلا، حٲج یِم آسن، تِمن آسہِ پتہ کہِ ییٚلہِ صفا پٮ۪ٹھ مروہ تام گژھان چھِ، کُنہِ وقتہٕ چھُ آسان لوٚت لوٚت پکُن، کُنہِ وقتہٕ چھُ آسان تیز پکُن، کُنہِ وقتہٕ چھِ آسان وۄٹہٕ تُلنہِ۔ ییٚلہِ تُہۍ کربلا وٲتِو، نظر کٔرِو تُہۍ خیمہٕ گاہس کُن۔ اَکہِ لٹہِ وٕچھوُن یہِ مظلوٗمِ کربلا وارٕ وارٕ پکان، وارٕ وارٕ۔ اَکہِ لٹہِ وٕچھوُن تُہۍ یہِ مظلوٗمِ کربلا واریاہ دوران۔ اَکہِ لٹہِ وٕچھوُن یہِ بڑٕ دوٗر تام نیران وارٕ وارٕ، اما کمرس کران تھپھ۔ یہِ تہِ وٕچھوُن تُہۍ۔ یہِ سعی و صفا و مروہ، یہِ وٕچھِو تُہۍ۔ ییٚلہِ تُہۍ گٔژھِو قربان گاہس منٛز، دپنو ییٚتہِ چھُ ابراہیمن اسماعیل قربان کوٚرمُت۔ تتنس گٔژھِو تُہۍ، دپنو یہِ گوٚو مقامِ علی اکبر۔ ییٚتہِ کیٛاہ؟ نہ، ییٚتہِ چھُ ییٚتِکۍ ابراہیمن اسماعیل قربان کرنومُت۔ تۄہہِ یِیو سُہ ذہنس منٛز، ابراہیم بیوٗٹھ، دوٚپُن گوٚبرِس، "گوٚبریا، مےٚ چھُ آمُت حُکُم، مےٚ چھُے ژےٚ کھَش کَرُن، ذبح کَرُن۔" نیٚچوۍ دوٚپُس، "یِتھ کٔنۍ ژےٚ خۄدایَن ووٚنُے۔" دوٚپُن، "بہٕ نہ ہٮ۪کہٕ نہٕ برداشت کٔرِتھ کینٛہہ۔ ییٚلہِ بہٕ ژےٚ شرٛاکھ پھِروَے، بہٕ ہٮ۪کہٕ نہٕ برداشت کٔرِتھ، ژےٚ آسی خوٗن وَسان۔" "بابا، مےٚ کیٛاہ چھُ کَرُن؟" "مےٚ گنٛڈ أچھَن پٔٹ، مےٚ گنٛڈ أچھَن پٔٹ۔" ییٚلہِ تُہۍ کربلہٕ کِس قتل گاہَس منٛز وٲتِو، ذبح چھُنہ اَتہِ کَرُن، اَکھ جاے چھَنہ ییٚتنَس ابراہیمَن اسماعیل سوٗو۔ ییٚلہِ تُہۍ کربلہٕ کِس منٛز، تَتہِ وٕچھِو نہٕ تُہۍ مٲلِس پٔٹ گٔنٛڈِتھ کینٛہہ۔ تَتہِ وٕچھِو تُہۍ مول أمِس چھۄکہٕ لَد بدنَس پٮ۪ٹھ بِہِتھ۔ تَتہِ وٕچھِو تُہۍ تِتھَے کٔنۍ مول۔ پٔٹ نہٕ، بلکہِ خوٗن وۄتھراوان، پَتہٕ مَتھان بٕتھِس۔ برابر وٕچھُن۔ تَتہِ وٕچھِو تُہۍ طواف۔ یا ابا عبداللہ، أسۍ ییٖتِس کالَس چھِ، اَکھ تیٖر گژھِ نہٕ ژھیوٚن کینٛہہ، أسۍ کَروے أنٛدۍ أنٛدۍ طواف۔ تُہۍ وٕچھِو یہِ طواف وٕچھِو تُہۍ کران، تُہۍ وٕچھِو طواف منٛز امام حسین خیمہٕ گاہَس کران أنٛدۍ أنٛدۍ۔ یا ابا عبداللہ، تُہۍ کیٛازِ پھیران؟ بہٕ وٕچھِ کانٛہہ جایا ما چھِ ییٚتنَس ظٲلِم روزنم ژوٗرِ۔ ییٚلہِ بہٕ صُبحن جنگس سۭتۍ لڑٕ، ییٚتہِ چھَم زینب کُنی زٔنی، أمِس گژھنم نہٕ ظٲلِم یِن کینٛہہ۔ تُہۍ وٕچھِو اصحاب طواف کران، تُہۍ وٕچھِو لبیک گژھان، ییٚلہِ فریاد چھِ گژھان۔ کیٛازِ چھُو لبیک کرُن؟ چوٗنٛکہِ ابراہیمن چھُو تُہۍ ژھٲنٛڈمٕتۍ۔ تُہۍ وٕچھِو اَتہِ تہِ ژھانٛڈان، "هل من ناصر ینصرنی"، آیا چھا کانٛہہ یُس ییٚمِس غریٖبس یٲری کرِ؟ بیٛاکھ ہوجا یُس اتھ کربلاہس منٛز اوس، ییٚمۍ یِم سارے کامہِ کرِ، سۄ چھِ أمسٕے مظلوٗمِ کربلا سٕنٛز بیٚنہِ، جناب زینب کبریٰ، یۄس خیمہٕ گاہ پٮ۪ٹھٕ تلے زینبیہ تام گاہے یِوان ٲس، گاہے گژھان ٲس، گاہے رُکان ٲس، گاہے بیٚہان ٲس، گاہے دب ٲسِس لگان۔ کیٛاہ ٲس یِوان؟ پننِس خانہ کعبس وٕچھنہِ۔ کیٛتھ خانہ کعبس کیٛاہ کوٚرُکھ؟ اتھ ٲس یِوان، گتھ ٲس کران۔ شبِ عاشورہ، یِتھ کٔنۍ حٲج خانہ کعبس أنٛدۍ أنٛدۍ، یِتھے کٔنۍ ٲس جناب زینب امام حسینس أنٛدۍ أنٛدۍ پھیران۔ حوج چھُ کوٗشِش کران، دپان، مےٚ گوٚژھ اتھٕ لگُن اتھ خانہ کعبس، یا حجر الاسودس دوٗرِ کران۔ جناب زینب ٲس بُتھِس وۄتھراوان اتھٕ، یتھ ریشہِ مُبارکس وۄتھراوان اتھٕ۔ زینب، بے صبر کیازِ چھکھ؟ بٲے صٲبا، ژٕ چھُکھ نا مرنٕچ خبر دِوان؟ کیٛاہ پتہ وۄنۍ کر سمکھو، بہٕ کِتھ کٔنۍ وٕچھتھ ژٕ؟ مےٚ دِ توشہٕ تُلنہٕ، مےٚ دِ توشہٕ تُلنہٕ۔ وۄنۍ خۄش چھُ گژھان اکھ حوج ییٚلہِ خانہ کعبس طواف چھُ کران، اتھ خانہ کعبٕچ شوکت وٕچھان چھُ، اتھ غلافہِ چھُ تھپھ کران، بڑٕ دِلس چھس مسرت گژھان۔ اما خدا زانہِ حال جناب زینب سُنٛد۔ یہِ طواف کران کران چھِ سختی یِوان حٲجِس، کیازِ ازدحام چھُ آسان، یہِ چھُنہٕ ہٮ۪کان جلدی پٔکِتھ کینٛہہ۔ اما یَلہٕ چھِس آسان، اَتھٕ تہِ چھِس یَلہٕ آسان، کھۄر تہِ چھِس یَلہٕ آسان، آزٲدی چھَس آسان، یِتھ کٔنۍ پَکہِ تِتھ کٔنۍ پَکہِ۔ اما ییٚلہِ یِم حٲج پننِس خانہ کعبس آے طواف کرنہِ، یِمن آسکھ زنجیٖرٕ کرِمٕژ۔ جناب زینب کبریٰ آسکھ زنجیٖرٕ کرِمٕژ۔ یِمن ٲسۍ تٲزیانہٕ لایان۔ ییٚلہِ وٲتۍ قتل گاہ، ییٚلہِ وٲتۍ قتل گاہ، زینبن وُچھ پنُن خانہ کعبہٕ، مگر کتھ حالتس منٛز؟ نہ وُچھنس غلافا پٮ۪ٹھ کنہِ، نہ وُچھُن خانہ کعبہٕ استادٕ، بلکہِ وُچھُن شٔنگِتھ، لر ترٲیِتھ، وارٕ کٔرنس نظر، سر وُچھنس نہٕ بدنس، سر وُچھنس نہٕ بدنس، وارٕ کٔرنس نظر، گُلۍ زٕ وُچھِن نہٕ بدنس۔ تمہِ پتہٕ دیُتُن فریاد، دوٚپنس، بٲے صٲبا، بہٕ آیس زیارت کرنہِ، بٲے صٲبا، بہٕ آیس یتھ بدنس پٮ۪ٹھ توشہٕ تُلنہِ، بہٕ آیس حوج بننہِ، طواف کرہا، مگر کتھ بدنس، کتھ بدنس؟ بٲے صٲبا، یتھ چھُ پارٕ پارٕ آمُت کرنہٕ۔ بٲے صٲبا، مےٚ یژھیو، مےٚ کریو تمنا، بہٕ کرہے اکھ میوٗٹھا اتھ بدنس، اما اتھ بدنس نہ چھنہٕ کانٛہہ جایا، ییٚتنس نہٕ نیزٕ سۭتۍ زخم آسنٕے، ییٚتنس نہٕ شمشیرِ سۭتۍ زخم آسنٕے۔ تاب آسنہٕ، تاب آسنہٕ۔ نظر کٔرٕن بٔڈِ بابس کُن۔ نس بٔڈِ بابا، نظر کٔر پننِس حسینس کُن۔ هذا الحسين۔ بٔڈِ بابا، یہِ چھُ چون حسین، یتھ خاکس تہٕ خوٗنس منٛز ڈولان۔ بٔڈِ بابا، وٕچھ، اسہِ چھےٚ رز کٔرمٕژ۔ اما نظر چھُکھ کران، یتھ بدنس کُن چھُکھ نظر کران، یتھ بدنس چھِکھ بند بند جدا کٔرمٕتۍ، یتھ بدنس چھُکھ سر جدا کوٚرمُت۔ بٔڈِ بابا، یا درٛایو، ییٚلہِ ٲخری مُلاقاتس آیو، دوٚپُن، زینب، پرون جامہٕ دِتم۔ دوٚپمس، بٲے صٲبا، یتھ کیٛاہ چھُے کرُن؟ دوٚپُن، یہِ تھاو پانس لٲگِتھ، شاید کفن ما روزٮ۪م یِہُنٛد۔ اما بٔڈِ بابا، یہِ چھُ بے سرورا بدنا پیوٚمُت، اتھ ہا چھُکھ پرون جامہٕ تہِ غارت کٔرِتھ نیوٗمُت۔ ووٚدُس بنان۔ وۄنۍ کم ہٮ۪تھ یہِ نوٗر تانہٕ۔ خبر چھا اَتھ ڈولہٕ ہان۔ کانٛہہ در دِلا زدٕ روٗدُم بایو۔ یِم جوان یِم حاجت مند آسن یتھ پننہِ جایہِ تھاوُن تعظیٖم۔ بایو، نتہٕ بایو۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق سید الشہداء علیہ السلام سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفائے کامل عاجل عطا۔ خداوندا، بحق محمد و آل محمد علیہم السلام، بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول، اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، فلسطین کٮ۪ن مظلومن کر نصرت و فتح عطا۔ خداوندا، بحق سید الشہداء علیہ السلام، اسلام و مسلمان ہٕنٛدۍ دشمن کرُکھ نیست نابود۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا، اسرائیل کرُن نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق امیر المؤمنین علیہ السلام، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات یِم پننہِ جوارس کُن یِتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث یِم پننہِ جوارس کُن یِتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، بحق محمد و آل محمد، شہدائے مقاومت و سید الشہدائے مقاومت کرُن غریق در بحر رحمت۔ بار الہا، آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور، قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثوابس سۭتۍ مسرور، بحرمت سورت۔